وعلى الذين يطيقونه فدية طعام مسكين، فمن تطوع خيرا فهو خير له، وأن تصوموا خير لكم إن كنتم تعلمون. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. صدق الله مولانا العظيم. وقال النبي صلى الله تعالى عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال عليه الصلاة والسلام: من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه، أو كما قال صلى الله عليه وسلم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وألحقني بالصالحين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. بزرگانِ محترم، عزیزو، جوانو، اللہ رب العزت سُنٛد چھُ واریاہ فضل تہٕ احسان اَسہِ سارنٕے پٮ۪ٹھ۔ پروردگار کریمن لبنٲو أسۍ بیٚیہِ اَکہِ پھِرِ پننہِ زندگی منٛز ماہِ رمضان مبارک۔ سٲری پٔرِو الحمدللہ۔ اور بیٛاکھ کرم چھُ اللہ تعالیٰ سُنٛد اَسہِ پٮ۪ٹھ یہِ کہِ وٕنکیٚنَس تہِ چھِ کووِڈٕکۍ حالات واریاہ ابتر، لیکن الحمدللہ وُنہِ چھِ أسۍ نماز پران۔ اللہ تعالیٰ تھٲیِن اَتھ سلسلس جٲری تہٕ سٲری پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ پرسُک ماہِ رمضان چھُ سارنٕے یاد کہِ گرن منٛز پیٚیہِ نماز پرٕنۍ۔ جمعہ تہٕ جماعت، تَمِچ شرکت تہِ گٔے نہٕ نصیب کِہیٖنۍ۔ اللہ تبارک و تعالیٰ ہن کوٚر یہِ موقعہٕ عطا۔ اللہ تعالیٰ دِیِن یِمن مواقعن قدردٲنی کرنُک توفیق، بیٚیہِ پننہِ مرضی مُطٲبِق اکھ اکھ لمحہٕ گُزارنُک توفیق۔ یہِ عظیٖم رٮ۪تھ چھُ سُہ عظیٖم رٮ۪تھ کہِ نبی کریم صلی اللہ علیہ وآلہ وسلم اور صحابہ کرام رضوان اللہ علیہم اجمعین، تابعین، تبع تابعین، اولیاء امت، علماء امت اور یِم تہِ اللہ تعالیٰ سٕنٛدۍ رٕتۍ بنٛدٕ چھِ، ٹٲٹھۍ بنٛدٕ چھِ، تِم چھِ ہمیشہِ ماہِ رمضانس اہتمام سان گُزارنٕچ کوٗشِش کران۔ حضرت نبی پاک صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ اہتمام شان ٲس یہِ کہِ ییٚلہِ ماہِ رجبُک ژٔنٛدٕر ٲسۍ وٕچھان، پتہٕ ٲسۍ دُعا فرمان، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔ پروردگارا، اَسہِ کر برکت ماہِ رجبس تہٕ ماہِ شعبانس، بیٚیہِ واتناو اَسہِ ماہِ رمضانس تام، أسۍ گژھو ماہِ رمضان لبٕنۍ۔ گویا کہِ ییٖژاہ فِکر ٲس نبی پاک صلی اللہ علیہ وسلم ماہِ رمضانٕچ، وُنہِ ٲسۍ زٕ رٮ۪تھ بٲقی، مگر دُعا اوس شروع گوٚمُت۔ أکِس مُسلمانس خٲطرٕ چھُ اَتھ منٛز یہِ سبق کہِ اَسہِ تہِ پَزِ ماہِ رمضان برونٛہے ماہِ رمضانُک استقبال، ماہِ رمضانٕچ تیٲری کَرٕنۍ۔ پتہٕ ییٚلہِ ماہِ مُبارک یی، پتہٕ چھِ ماشاء اللہ واریاہ زیادٕ اہتمامٕچ کوٗشِش کران۔ اور حضرت نبی پاک صلی اللہ علیہ وآلہ وسلم فرمٲے صحابہ صٲب جمع، روایت چھِ کران سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہ، اور صحابہ صٲب فرمٲے جمع اور پتہٕ دیُتُکھ خطبہٕ، تتن فرمووُکھ ارشاد، أيها الناس قد أظلكم شهر عظيم۔ اے لُکو، یقیناً ترٛوو تۄہہِ پٮ۪ٹھ أکۍ عظمت وٲلۍ رٮ۪تن ہُنٛد سایہِ۔ یتھ رٮ۪تس عظمت وول پیغمبر عظمت وول قرار دی، سُہ رٮ۪تھ کوتاہ عظیٖم آسہِ، پانہٕ ہیٚکِو اندازٕ لگٲوِتھ۔ شهر مبارك، یہِ چھُ عظمت وول تہِ تہٕ برکت وول تہِ۔ اللہ تعالیٰ ہن چھِ اتھ رٮ۪تس برکت عطا کٔرمٕژ۔ برکتُک مطلب گوٚو کمس منٛز چھِ زیادٕ کٲم نیران۔ اگر أسۍ برکت ونو کٲنٛسہِ، گژھن اللہ تبارک و تعالیٰ کٔرِنَس رزقس برکت، عمرِ برکت۔ یہِ مطلب چھُنہٕ یہِ کینٛہہ اگر تُہۍ گرس منٛز چھُو اکھ بُہٕرۍ، تتھ بنن 50 بُہٕرۍ۔ عمرِ برکتُک مطلب چھُنہٕ یہِ کہِ تُہۍ چھُو رۄبن تھٲومٕژ 70 ؤری عمر تہٕ تتھ گژھن 700 ؤری۔ لیکن یہِ چھُ مطلب کہِ اللہ رب العزت ہیٚیہِ ژےٚ 70 ؤرین 700 ؤرین ہٕنٛز کیٛاہ کٲم؟ اللہ تعالیٰ کٔرِنَے چٲنِس رزقس برکت کہِ أکِس بۄہرِ منٛزٕے ہیٚیِن اللہ تعالیٰ کیٛاہ؟ 50 بۄہرٮ۪ن ہٕنٛز کٲم۔ اور اللہ تعالیٰ چھِ اَتھ پٮ۪ٹھ کیٛاہ قدرت تھاوان؟ خۄداے سٕنٛز قدرت نِش چھِنہٕ نٮ۪بر۔ تہٕ یَتھ رٮ۪تَس منٛز چھِ اللہ تعالیٰ کمسٕے منٛز واریاہ زیادٕ عنایت فرماوان۔ مثلاً، ییٚمہِ رٮ۪تُک نفل چھُ فرضس برابر۔ نفل فرضس برابر آسُن چھُنہٕ سہل کتھا کینٛہہ۔ یہِ فرض چھُ، ایمان پتہٕ چھُ فرائضن ہُنٛد مطالبہٕ خۄداے سٕنٛدِ طرفہٕ۔ اور فرائضن پتہٕ چھِ پتہٕ یِوان واجبات، پتہٕ چھِ یِوان سنت مؤکدہ، پتہٕ چھِ یِوان سنت غیر مؤکدہ، پتہٕ چھِ یِوان نوافلن ہُنٛد نمبر۔ لیکن اللہ تبارک و تعالیٰ سُنٛد عظیٖم احسان مومنیٖنن پٮ۪ٹھ وٕنکیٚنَس یہِ کہِ اگر سا تُہۍ نفل عبادت کٔرِو، پننہِ طور کانٛہہ عبادت کٔرِو، بہٕ دِمو تتھ فرضس برابر ثواب۔ سنت مؤکدہ اور یِتھے کٔنۍ وٕچھ تہٕ سیوٚدُے واتناوِ اللہ تبارک و تعالیٰ نفل کوٚت تام؟ فرضس۔ یہِ چھُ تٔمۍ سُنٛد احسان تہٕ فضل، ماہِ رمضانٕچ برکت۔ اور اگر وۄنۍ فرض عبادت کرو، تیٚلہِ 70 فرضن ہُنٛد ثواب۔ تہٕ نبی پاک صلی اللہ تعالیٰ علیہ وسلم چھُ یہِ بابرکت قرار دیُتمُت، اور واقعی چھُ یہِ بابرکت رٮ۪تھ، باعظمت رٮ۪تھ۔ فرموو نبی پاک صلی اللہ علیہ وسلم، "شهر فيه ليلة خير من ألف شهر"، یہِ چھُ سُہ رٮ۪تھ یتھ منٛز اکھ راتھ چھُ اللہ تعالیٰ ہن تھٲومٕژ، یُس ساسو رٮ۪تو کھۄتہٕ افضل چھُ۔ لیلۃ القدر، اللہ اکبر۔ اتھ چھِ قدر ونان کیٛاہ؟ ترٛےٚ مطلب ہٮ۪کن قدرٕکۍ نیٖرِتھ۔ اکھ قدر گوٚو قدر و منزلت، عظمت واجِنۍ رٮ۪تھ، سُہ چھےٚ ساروی کھۄتہٕ عظمت واجِنۍ راتھ۔ دوٚیِم قدرُک مطلب چھُ تقدیٖر، تقدیٖرٕکۍ معاملات تہِ چھِ اتھ منٛز طے گژھان۔ ترٛیٚیِم قدر چھِ تنگی۔ وۄنۍ گوٚو اتہِ اشکال پٲدٕ، تنگی مطلب کیٛاہ چھُ؟ لیلۃ القدرِ منٛز کِژھ تنگی؟ فرمان، نہ، تنگی آسہِ نہٕ۔ تنگی ہُنٛد مطلب چھُ یہِ، امہِ دۄہ چھِ ییٖتیٛاہ زیادٕ فرشتہٕ اللہ تبارک و تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ یتھ روئے زمینس پٮ۪ٹھ وسان، اور تِمن چھِ سردار آسان سیدنا جبریل امین علیٰ نبینا و علیہ الصلوۃ والسلام، کہِ تِم وٕچھِتھ اگر کانٛہہ انسان تِمن وٕچھِ، سُہ دپہِ، نہ سا، زمینس منٛز چھِنہٕ أہنٛز جاے، ییٖتیٛاہ زیادٕ چھِ تِم آسان کثرت سۭتۍ، بے شمار فرشتہٕ۔ کیوں فرموو حضراتو کہِ ییٖتیٛاہ دُنیاہس منٛز کنکر پتھر چھِ، امہِ کھۄتہٕ زیادٕ۔ اللہ تعالیٰ چھِ زانان تِمن ہٕنٛز تعداد کیٛاہ چھِ۔ تہٕ ییٖتیٛاہ زیادٕ فرشتہٕ نٲزِل سپدان، یہِ لیلۃ القدر۔ اور فرموو، یہِ کیٛاہ چھُ؟ "لیلۃ القدر خیر من ألف شهر"، ساسو رٮ۪تو کھۄتہٕ چھِ افضل تہٕ بہتر۔ 1000 رٮ۪تھ گوٚو 83 ؤری تہٕ 4 رٮ۪تھ تقریباً۔ اتھ برابر نہٕ کینٛہہ، امہِ کھۄتہٕ افضل تہٕ بہتر۔ کوتاہ افضل تہٕ بہتر؟ اکھ درجہ، 10 درجہ، 100 درجہ۔ اللہ تعالیٰ سٕنٛدِس دستِ قدرتس منٛز سورُے۔ یوٗتاہ أسۍ اخلاص سان، سنتس مطٲبق اور متوجہ الی اللہ گٔژھِتھ امہِ دۄہ عبادت کرو، اللہ تعالیٰ نوازِ زیادٕ کھۄتہٕ زیادٕ پننہِ فضلہٕ سۭتۍ۔ اور خداے سٕنٛدٮ۪ن خزانن چھنہٕ کمی گژھن واجِنۍ۔ اللہ تعالیٰ سُنٛد معاملہٕ چھُ عجیٖب و غریٖب۔ أسۍ چھِ حقیٖقتاً دعا کران یہِ باقین معاملاتن منٛز، کیٛاہ اللہ تعالیٰ سٕنٛز عظمت مٔشراوان۔ ہمیشہِ گژھِ اللہ تعالیٰ سٕنٛز عظمت تھاوُن ذہنس منٛز تہٕ آسُن۔ أکۍ صاحبن کوٚر دعا نبی کریم صلی اللہ علیہ وسلم خدمتس منٛز، "اللهم ارحمني وارحم محمدا ولا ترحم معنا أحدا۔" خدا صٲبا، اکھ کر مےٚ پٮ۪ٹھ رحم، بیٚیہِ کر محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ رحم، اسہِ ورٲے کٔرۍزِ نہٕ بیٚیہِ کٲنٛسہِ پٮ۪ٹھ رحم۔ تہٕ نبی پاک صلی اللہ علیہ وسلم فرموو، "لقد حجرت الواسع۔" ژےٚ کوٚرُتھ کیٛاہ؟ اکھ وسیع، اکھ رحمت، سُہ کٔرٕتھ کیٛاہ؟ تنگ۔ خداے سٕنٛز رحمت چھِ عجیٖب، وسیع، "وسعت رحمتي غضبي۔" اور أکِس حدیث شریفس منٛز چھُ، مشکات شریف منٛز حدیث آمُت اکھ، "لو أن أولكم وآخركم وإنسكم وجنكم"، فرمان نبی کریم صلی اللہ علیہ وسلم، اگر تُہۍ منٛز، انسانو منٛز گۄڈٕنیُک انسان تہٕ ٲخری انسان، گۄڈٕنیُک انسان گوٚو سیدنا آدم علیہ نبینا علیہ الصلوۃ والسلام، ٲخری انسان یُس قیامت کِس صبحس تام یی، یِم کۭتیاہ انسان گٔے جمع؟ کانٛہہ انداز چھُنہٕ۔ وٕنکیٚنَس چھِ انسانن ہٕنٛز تعداد دُنیاہَس منٛز 7 ارب کھۄتہٕ زیادٕ۔ وۄنۍ ییٚلہِ یِم 7 ارب گٔے، اَمہِ برونٛہہ، اَمہِ پتہٕ سٲری جوڑو کۭتیاہ واتن؟ اللہ تعالیٰ چھُ بہتر زانان۔ یِم سٲری انسان، "وجنكم"، اور گۄڈٕنیُک جِن تہٕ ٲخری جِن، کۭتیاہ گژھن؟ جِنات چھِ انسانو کھۄتہٕ تہِ کیٛاہ زیادٕ۔ یِم گژھن أکسٕے مٲدانس منٛز جمع اور پتہٕ کرن یِم اللہ تبارک و تعالیٰ ہس دعا۔ اللہ تعالیٰ ہس منگن پنٕنۍ آرزو، پنٕنۍ تمنا، پنٕنۍ مطالبات، پنٕنۍ حاجات، پنٕنۍ خواہشات۔ ٹھیٖک؟ اور پتہٕ اللہ رب العزت ہر أکِس أکِس انسان سُنٛد ہر خواہش، ہر أکِس أکِس جِن سُنٛد ہر خواہش پوٗرٕ فرمایہِ۔ تہِ سورُے کرنہٕ پتہٕ تہِ گژھِ نہٕ رب سٕنٛدٮ۪ن خزانن منٛز تیٖژاہ تہِ کمی، ییٖژاہ سمندرس منٛز سٕژن ترٛاونہٕ سۭتۍ آبس منٛز کمی گژھِ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز عظمت۔ "وما قدروا الله حق قدره"۔ لُکو پزنٲو نہٕ خداے سٕنٛز قدر۔ اللہ تعالیٰ چھُ عظمت وول۔ "إن الله على كل شيء"۔ لہذا ییٚلہِ أسۍ لیلۃ القدرِ منٛز عبادت کرو، اللہ تعالیٰ نوازِ پننہِ فضلہٕ سۭتۍ بے شمار۔ یِتھ کٔنۍ حدیث منٛز آو روزن متعلق، "الصوم لي وأنا أجزي به"۔ روزدرن دَرِ روزٕ میانہِ رضا خٲطرٕ اور بہٕ دِمہٕ تٔمِس پننہِ شانہٕ مُطٲبِق کیٛاہ؟ یہِ کیٛاہ آسہِ، یہ کوئی نہیں بیان کر سکتا، یہ اللہ ہی کو پتہ ہے۔ کیٛاہ انعام و اکرام گژھِ أمِس روزدرس۔ میانہِ بارے نبی کریم صلی اللہ علیہ وسلم چھِ سمجھاوان صحابہ کرام رضوان اللہ علیہم اجمعین، ماہ رمضان گاشراوان، لیکن یہِ چھِنہٕ تِمنٕے تام محدوٗد کینٛہہ، بلکہِ تا قیامت یُس اُمتُک اکھ اکھ فرد یی، تٔمِس چھُ بوزُن کیٛاہ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أيها الناس قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر۔ اے لُکو، تۄہہِ پٮ۪ٹھ ترٛوو عظمت وٲلۍ رٮ۪تن سایہِ، بابرکت رٮ۪تن سایہِ۔ یہِ چھُ سُہ عظمت وول تہٕ برکت وول رٮ۪تھ، یَتھ منٛز اکھ راتھ چھُ ساسو رٮ۪تو کھۄتہٕ افضل۔ تہٕ اَتھ منٛز کیٛاہ چھُو تۄہہِ کَرُن؟ جعل الله صيامه فرضا۔ اللہ تعالیٰ ہن بنوونو تۄہہِ پٮ۪ٹھ یِمن اَتھ ماہ رمضان کٮ۪ن دۄہن منٛز روزدر بِہُن فرض۔ قرآن تہِ چھُ وَنان، يا أيها الذين آمنوا كتب عليكم الصيام۔ اے ایمان والو، تۄہہِ پٮ۪ٹھ چھِ روزٕ ماہ رمضان چھِ کیٛاہ فرض؟ چھُ فرض۔ بیٚکِس جایہِ فرمان، برونٛہہ کُن آیتہِ منٛز، فمن شهد منكم الشهر فليصمه۔ ییٚمۍ لوٚب ماہ رمضان، تٔمِس پَزِ اَتھ منٛز کیٛاہ تھاوُن؟ مگر روزٕ کَتھ چھِ وَنان؟ روزٕ کِس چھِ تھاوُن؟ أسۍ چھِ کانٛہہ چیٖز اَنان، پَلو اَنو، بوٗٹ اَنو، غذا اَنو، توٚمُل اَنو، سبزی اَنو، تیٖل اَنو، یِم تہِ سٲنۍ ضروٗریات چھِ، أسۍ چھِ بازرَس منٛز، مارکیٹَس منٛز 10 جایَن چُکاوان۔ أسۍ چھِ وَنان، بہتر گژھِ میلُن اور صحیح ریٹَس پٮ۪ٹھ گژھِ۔ حالانکہ اِنسانَس چھِ اللہ تعالیٰ ہَن زٕ چیٖز دِتمٕتۍ، اَکھ یہِ حظ یہِ جسم تہٕ بیٚیہِ روح۔ اِنسانَس چھِ دۄنوَیَن منٛز توازُن تھاوُن۔ اگر جسمٕکۍ تمام حاجات پوٗرٕ کرو، جسمٕکۍ تمام تقاضہٕ پوٗرٕ کرو اور اعلیٰ سے اعلیٰ تلاش کرو، مگر روحس نِش غٲفِل روزو، اِنسانَس ہیٚکہِ نہٕ سکوٗن و چین مِلِتھ۔ یِم روزٕ یِم چھِ، یِم چھِ روحٲنی غذا۔ نماز چھِ روحٲنی غذا۔ اِنسان سُنٛد جسم کَتہِ آو؟ میٚژِ منٛز۔ میٚژِ منٛز کِتھ کٔنۍ آو؟ اَتھ پٮ۪ٹھ چھُ غور کَرُن۔ أسۍ وَنو، أسۍ کَتہِ آے میٚژِ منٛز؟ اِنسان آو نُطفہٕ منٛز، لیکن نُطفہٕ کَتہِ پٮ۪ٹھ آو؟ سُہ آو میٚژِ منٛز۔ کِتھ کٔنۍ؟ اِنسان چھُ کھٮ۪وان غذا، اور غذا کھٮ۪تھ ییٚلہِ تہِ شرٛپہِ، پَتہٕ چھِ تَتھ غذاہَس کیٛاہ بَنان؟ خوٗن۔ پَتہٕ چھُ خوٗن کٮ۪ن واریاہَن قطرَن بَنان کیٛاہ؟ نُطفہٕ۔ تہٕ بُنیاد کیٛاہ چھُ؟ غذا۔ اور غذا کَتہِ آو؟ میٚژِ منٛز۔ بُنیاد وٲژا توٗرۍ کِنہٕ نہ؟ تہٕ اِنسان سُنٛد جسم چھُ میٚژِ منٛز بَنیومُت، میٚژِ سۭتۍ بَنیومُت۔ لہذا اَمِکۍ ضروٗریات تہِ چھِ رب العزت کَتہِ پٮ۪ٹھ دِوان؟ میٚژِ منٛز۔ لیکن اِنسان سُنٛد روح چھُنہٕ میٚژِ منٛز آمُت۔ قل الروح من امر ربی، یہِ چھُ خۄداے سُنٛد۔ لہذا اَمِکۍ ضروٗریات تہٕ حاجات، اَمِکۍ تقاضہٕ کُس کَرِ پوٗرٕ؟ یِم گژھن ہیٚرِ پٮ۪ٹھٕے پوٗرٕ۔ یہِ نماز، یہِ روزٕ، یہِ حج، یہِ زکوٰۃ، یہِ تلاوت کلام اللہ، یہِ ذکر اللہ، یِم چھِ سٲری روحٲنی غذا۔ یِتھ کٔنۍ أسۍ چھِ جسمٲنی غذا تہٕ جسمٲنی ضروٗریاتن منٛز اہتمام سان تلاش کران، بہتر سے بہتر گژھِ میلُن، روحٲنی معاملس منٛز کیٛازِ چھِنہٕ أسۍ ییٖتیٛاہ بہتر ژھانٛڈنٕچ کوٗشِش کران؟ أسۍ چھا یہِ سونٛچان، بہٕ چھُس نماز پران، یہِ گژھِ اعلیٰ درجٕچ آسٕنۍ۔ بہٕ چھُس قرآن مجیٖد پران، یہِ گژھِ اعلیٰ درجُک آسُن۔ بہٕ چھُس روزٕ دار بیٚہوان، یِم گژھن روزٕ کیٛاہ؟ اعلیٰ درجہٕ۔ پزِ اَسہِ سونٛچُن کِنہٕ نہ؟ ؤنِو خۄدا رحم۔ حالانکہ اگر تُہۍ سوٗنٛچِو، جسم یُس چھُ، یہِ چھُ فانی، اور روح یُس چھُ، یہِ چھُ جسمہٕ کھۄتہٕ کیٛاہ؟ زبردست چیٖز۔ روح چھُ اِنسٲنی جسمس منٛز تہٕ جسمس چھُ شوٗب۔ اگر روح چھُ خٲرج گژھان، اِنسٲنی جسم گوٚو کیٛاہ؟ بیکار۔ کانٛہہ اِنسان چھُ مران، مران چھُ، اوٚتانۍ اوس یہِ عالم صٲب، مفتی صٲب، ڈاکٹر صٲب، انجینئر صٲب، وکیل صٲب وغیرہ صٲب۔ وۄنۍ کیٛاہ بنیٛاے؟ وۄنۍ چھِ وَنان أمِس لاش۔ کیٛاہ وَنان چھِ؟ لاش وٲژ، وٲژ شہرٕ پٮ۪ٹھ ؤژھ حظ لاش، لاش وٲژ، لاش وٲژ کھا غسل کرُن۔ چھِ حظ وَنان لاش کِنہٕ نہ؟ کیٛاہ گوٚو؟ أمِس کیٛاہ کٔمی گٔے؟ روح ژوٚلمُت۔ روح ورٲے چھَنہٕ کانٛہہ ویلیو اِنسٲنی جسمس۔ تہٕ روحس کُن چھُ توجہ دیُن۔ اور ییٚلہِ روح بہتر آسہِ، جسم تہِ آسہِ بہتر۔ یُس یہِ اکھ اوس یہِ نعت خوان مشہوٗر، اللہ تعالیٰ کٔرِنَس مغفرت، غریق رحمت، جنید جمشید صٲب رحمتہ اللہ علیہ صٲب۔ تٔمِس گوٚو پتہٕ علماہن سۭتۍ تعلق، دیندارن سۭتۍ تعلق۔ تٔمۍ اوس علماء کرامن پرٛژھمُت کہ مےٚ حض چھِ دُنیا چہِ تمام سہوٗلیات حٲصِل، اعلیٰ سے اعلیٰ گٲڑۍ، اعلیٰ سے اعلیٰ رہٲیش، اعلیٰ سے اعلیٰ لباس چھُس بہٕ لاگان، اور تِم تِم دُنیٲوی فوائد چھِ مےٚ حٲصِل، یِمن ہُنٛد اکھ جوان تمنا چھُ کران۔ ہر أکِس چھُنہٕ تِم میلان، لیکن امہِ باوجوٗد چھُنہٕ مےٚ اطمینان زندگی منٛز، مےٚ چھُنہٕ سکوٗن۔ مولانا طارق جمیل صٲب دامت برکاتہم، باقی بزرگ فرمان، دَپان، بایا، ژےٚ چھُے سورُے توجہ کَتھ کُن؟ جسمس کُن۔ چون روح یُس چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ پیاسی چون روح۔ ژےٚ چھُے نہٕ روحس کُن توجہ کوٚرمُت۔ یوٚتام نہٕ ژٕ روحس سۭتۍ تہِ معاملہٕ کَرَکھ ٹھیٖک، یِتھ کٔنۍ ژٕ جسمس سۭتۍ چھُکھ کران، توٚتام ہیٚکہِ نہٕ ژےٚ چین تہٕ سکوٗن مِلِتھ۔ یہِ چھُ قرآن مجید وَنان، "ألا بذكر الله تطمئن القلوب۔" قلوٗبن کَمہِ سۭتۍ میلہِ اطمینان؟ اللہ تعالیٰ سٕنٛدِ یاد سۭتۍ، اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ، نماز سۭتۍ، قرآن پاک کہِ تلاوتہٕ سۭتۍ۔ یِتھ کٔنۍ میلہِ نہٕ سکوٗن اَتھ۔ توے چھُ أکۍ شٲعرن ووٚنمُت، "نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے، تسلی دل کو ہوتی ہے خدا کو یاد کرنے۔" خدا تعالیٰ یاد چھُ، اللہ اکبر۔ یہِ چھُ، بلکہِ یُتُے چھُنہٕ، علماء چھِ فرماوان کہِ ہر أکِس چیٖزس چھُ روح، تَمہِ سۭتۍ چھُس باقی۔ یِتھَے کٔنۍ چھِ یَتھ کائناتس تہِ روح۔ سون روح درٛاو، أسۍ گٔے ختم۔ کائناتُک روح کیٛاہ چھُ؟ فرمان، کائناتُک روح چھُ اللہ، اللہ تعالیٰ سُنٛد ذِکر۔ یوٚتام یَتھ کائناتس پٮ۪ٹھ رب کریم سُنٛد ذِکر اللہ چھُ گژھان، یہِ کائنات چھِ باقی۔ ییٚلہِ ذِکر اللہ بنٛد گژھِ، اللہ تعالیٰ لپیٹ اَتھ کائناتس۔ پھر اس کے رہنے کا کوئی جواز نہیں۔ اور مسلم شریفس منٛز چھِ حدیث، "لا تقوم الساعة حتى يقال في الأرض الله الله۔" یہِ توٚتام گژھِ نہٕ قیامت قٲیِم، یوٚتام روئے زمینس پٮ۪ٹھ اللہ اللہ یی کرنہٕ۔ یعنی یوٚتام اللہ تعالیٰ سُنٛد ذِکر چھُ گژھان، توٚتام چھِ یہِ کائنات کیٛاہ؟ آز چھِ صورت حال، نبی کریم صلی اللہ علیہ وسلم سمجھو یہِ راز انسانن۔ تتہِ اوس ماحول، تتہِ اوس مزاج، ییٚمہِ ساتہٕ کانٛہہ مصیبت یی، دوٗرِو اللہ تعالیٰ سٕنٛدٮ۪ن گرن کُن، دوٗرِو نمازِ کُن، دوٗرِو ذِکر اللہس کُن۔ اللہ تعالیٰ کرِ مصیبتس کیٛاہ؟ "واستعینوا بالصبر والصلاة۔" آز چھِ مصیبت آمُت، أسۍ لٔگۍ نماز ترک کرنہِ، أسۍ لٔگۍ کیٛاہ؟ مسجد ترک کرنہِ۔ اور یِم خداے سٕنٛدۍ گرٕ بنٛد گژھٕنۍ اور یِم ذِکر اللہٕکۍ اَڈٕ بنٛد گژھٕنۍ، یہِ چھَنہٕ جان چیٖز کینٛہہ۔ یِمَن حالاتن منٛز چھِ یِم زیادٕ جٲری تھاونٕچ کیٛاہ ضروٗرت؟ احتیاط سان، یہِ چھِنہٕ وَنان بے احتیاطی کٔرِو، احتیاط کٔرِو، ماسک چھُ لگاوُن، باقٕے کٔرِو، لیکن ذِکر اللہ گژھِ نہٕ بنٛد گژھُن، نماز گژھن جٲری روزٕنۍ۔ کاش کہ اللہ تعالیٰ دی سونچن سمجھن والٮ۪ن ارباب حل و عقد، یُس حکمران طبقہٕ، تِمن تہِ دی سونچ سمجھ۔ گۄڈٕ چھِ ساروی کھۄتہٕ زیادٕ افسوس اَسہِ یِم لُکھ حرمین شریفین خدام چھِ، تَتِکۍ حکمران چھِ، تِمن ہٕنٛدِس طریٖقس پٮ۪ٹھ چھِ افسوس کہِ تِمو کیٛاہ کوٚر۔ ٹھیٖک چھُ، وبا چھُ، لیکن تۄہہِ اوسوٕ اللہ تعالیٰ ہن اَمہِ زہرُک تریاک، زمزم اوس تَتہِ موجوٗد، الحمدللہ۔ فرمایا نبی کریم صلی اللہ علیہ وسلم، "ماء زمزم شفاء لكل داء"، یہِ چھِ ہر أکِس بٮ۪مارِ خٲطرٕ کیٛاہ؟ علاج۔ اگر احتیاط اوس کرُن، مگر سلسلہٕ اوس جٲری تھاوُن۔ ییٚلہِ واریاہ، یہِ بنے دیٖنٕچ دعوت، ییٚلہِ واریاہ مریض، ییٚلہِ واریاہ لا علاج بٮ۪مار تَتہِ گژھان، خداے سٕنٛدِ مدتہٕ سۭتۍ، فضلہٕ سۭتۍ کیٛاہ شفا یاب، اکھ پیغام گژھِ دُنیاہَس منٛز، اکھ پیغام گژھِ، وٕچھِو، اسلام چھُ دیٖنِ حق، اسلامسٕے منٛز چھِ نجات، اسلام کِسٕے یہِ حظ یہِ سایَس تَل چھِ پناہ، اَمہِ علاوٕ چھُنہٕ بیٚیہِ کانٛہہ چیٖز۔ لیکن تِمن توٚگ نہٕ یہِ چیٖز کِہیٖنۍ۔ بہرحال، اللہ تعالیٰ کٔرِن اَسہِ رٕتۍ حُکمران عطا، یِم سمجھان آسن دیٖنَس، یِم دیٖنَس اَصٕل پٲٹھۍ اِمپلِمٮ۪نٛٹ کَرن، یِم اللہ تعالیٰ سٕنٛز رضا تَتھ مُطٲبِق حکوٗمت کَرن۔ یہِ چھُ اکھ افسوسُک اکھ چیٖز اکھ گوٚمُت۔ تہٕ وٕنکیٚنَس تہِ چھِ میانیو بایو، یُس یہِ کووِڈُک قصہٕ چھُ، باقٕے قصہٕ چھِ، اَسہِ چھِ اَتھ منٛز زیادٕ کھۄتہٕ زیادٕ اللہ تبارک و تعالیٰ سُنٛد ذاتِ گرامی، تَتھ سۭتۍ تعلق مضبوٗط کَرُن، قرآن مجیدس سۭتۍ تعلق مضبوٗط کَرُن، حضرت نبی کریم صلی اللہ علیہ وسلم سنتن منٛز سۭتۍ چھِ تعلق مضبوٗط۔ اگر خداے سٕنٛز مرضی آسہِ، اَسہِ آسہِ دُنیا منٛز نیرُن، کم سے کم موت یی کَتھ پٮ۪ٹھ؟ ایٖمانَس پٮ۪ٹھ۔ موتَس چھُنہٕ کانٛہہ وقت مقرر۔ تہٕ اِنسانَس چھُ اَمیُک خیال تھاوُن۔ کہِ یُس یہِ اللہ تبارک و تعالیٰ ہن روح چھُ اَسہِ دیُتمُت، اَمہِ روحُک تہِ چھُ تقاضہٕ، اَمہِ روحٕکۍ تہِ چھِ مطالبات۔ یِم روحٕکۍ مطالبات چھِ نظر انداز کرٕنۍ۔ اور روحٕکۍ، یِتھ کٔنۍ جسمٕکۍ ضروٗریات درٛاے زٔمیٖنہِ منٛز، روحٕکۍ ضروٗریات چھِ اللہ تعالیٰ ہن پانے سوٗزمٕتۍ۔ یِمن ہُنٛد چھُ اہتمام کرنٕچ ضروٗرت۔ انشاءاللہ روح تہِ روزِ ٹھیٖک، جسم تہِ روزِ ٹھیٖک، بٮ۪مارٮ۪ن ہُنٛد تہِ گژھِ کلا کما۔ حضرت نبی کریم صلی اللہ تعالیٰ علیہ وآلہ وسلمو سمجھو اسہِ کہِ یہِ ماہ مقدس چھُ پکان، اتھ منٛز چھُو تۄہہِ روزٕ در بِہُن۔ روزٕ چھُ تھاونہِ، کِتھ روزٕ؟ اسہِ چھِ روزن ہُنٛد سُہ سٹینڈارڈ تھاوُن پیش نظر یُس اللہ تعالیٰ ہس محبوب چھُ۔ اگر أسۍ انسان سمجھِ کہِ نہ، روزٕ در بِہُن کیٛاہ گوٚو؟ فاقہٕ بِہُن دۄہس، نہٕ کھیوٚن تہٕ نہٕ چیوٚن، نہٕ خٲہِش نفس پوٗرٕ کرٕنۍ، یِم گٔے عام قٕسمٕچ روزٕ۔ اصل روزٕ کیٛاہ چھِ؟ کہِ سانہِ روزٕ گژھن تمام گۄنہو نِش پاک تہٕ صاف آسٕنۍ۔ روزٕ دار گژھِ نہٕ صرف سون ٲسٕے یوت آسُن کینٛہہ، بلکہِ پوٗرٕ جسم۔ یعنی سانہِ أچھِ تہِ گژھن روزٕ در آسٕنۍ، سٲنۍ کن تہِ گژھن روزٕ در آسٕنۍ، سٲنۍ زبان تہِ گژھِ روزٕ در آسٕنۍ۔ کانٛہہ تہِ چیٖز گژھِ نہٕ اللہ تعالیٰ سٕنٛدِ نافرمٲنی منٛز مُبتلا آسُن۔ اگر انسانس چھِ ٲسس منٛز روزٕ، یورٕ چھِ لیٚکھ تہِ ژاران، یورٕ چھِ اَپُز تہِ وَنان، یورٕ چھِ غٲبت تہِ کران، یورٕ چھِ عزت ریزی تہِ کران، یورٕ چھِ کنو کِنۍ کیٛاہ غٲبت تہِ بوزان، یورٕ چھِ میوٗزِک تہِ بوزان، یورٕ چھِ أچھن آوارٕ تہِ تھاوان، ییٚتٮ۪ن تہِ یَس پٮ۪ٹھ تہِ نظر پِلٮ۪س تہِ وٕچھان، تٔمِس چھِنہٕ یہِ تمیٖز روزان کہِ بہٕ ما چھُس روزٕ در، بہٕ ما چھُس گۄناہ کران۔ ایسے روزے قابل قبول۔ أسۍ چھِ سوزان کٲنٛسہِ عظیٖم المرتبت بادشاہس ڈٲلۍ تحفہٕ سوزان اور ترٛیلہٕ پیٖٹ سوزان یا بیٚیہِ کانٛہہ چیٖز سوزان، تِمن منٛز اگر خراب چیٖز آسن، سڑیمٕتۍ چیٖز آسن اور ناقابل استعمال چیٖز آسن، تِم واتنہٕ سۭتۍ گژھِ تٔمِس خوشی کِنہٕ سُہ گژھِ ناراض؟ کیٛاہ سوٗنٛچ؟ یِم سانہِ روزٕ، یِم سانہِ نٮ۪مازٕ، یہِ سون ذِکر و تِلاوت، یِم سانہِ عبادات، یِم کوٚت چھِ واتان؟ کٔمۍ سٕنٛز بارگاہَس منٛز؟ حضرت اللہ۔ کیٛاہ اَسہِ منٛز کَرِ کانٛہہ پسنٛد کہِ تورٕ گژھن عٲب لد اور داغدار روزٕ پیش گژھنہٕ، تَتہِ گژھن داغدار نٮ۪ماز پیش گژھنہٕ، تَتہِ گژھن گۄناہو سۭتۍ لت پت سانہِ عبادات پیش گژھنہٕ؟ کون اس کو پسند کرے؟ لہذا میانیو بایو، کہِ عام قٕسمٕچ روزٕ چھَنہٕ تھاوٕنۍ، صرف بس فاقہٕ روزٕ نہ، بلکہِ اَسہِ چھِ تمام گۄنہو نِش پرہیز کرُن۔ قرآن مجیدس منٛز آو وننہٕ کہِ روزن ہُنٛد مقصدٕے چھُ لعلکم تتقون، تاکہِ تُہۍ کیٛاہ بٔنِو؟ مُتقی۔ تقویٰ معنی گوٚو بچُن۔ کَمہِ نِش بچُن؟ گۄڈٕنیُک چیٖز، کُفر تہٕ شرکہٕ نِش بچُن۔ شرکِ اصغر ٲسِن یا شرکِ اکبر ٲسِن، ہر قٕسمٕکہِ شرکہٕ نِش، ہر قٕسمٕکہِ کُفرٕ نِش بچُن۔ اَسہِ چھُ یقیٖن تھاوُن، سورُے چھُ در دستِ حضرت لا الہ الا اللہ۔ بچُن، کُفرٕ نِش بچُن، شرکہٕ نِش بچُن۔ شرک کیٛاہ گوٚو؟ اللہ تعالیٰ سٕنٛدِس ذاتِ مُبارکس منٛز یا مُبارک صفاتن منٛز کانٛہہ غٲر اللہ شریٖک کرُن۔ یِتھ کٔنۍ کانٛہہ شخص آسہِ تھاوان عقیٖدٕ، نعوذ باللہ، یِتھ کٔنۍ اللہ تعالیٰ اولاد چھِ دِوان، یِتھَے کٔنۍ ہیٚکہِ بیٛاکھ تہِ دِتھ اولاد۔ یِتھ کٔنۍ اللہ تعالیٰ عزت چھِ دِوان، یِتھَے کٔنۍ ہیٚکہِ بیٛاکھ تہِ دِتھ کیٛاہ عزت۔ یِتھ کٔنۍ اللہ تعالیٰ زٮ۪وراوان چھِ تہٕ ماران چھِ، یِتھَے کٔنۍ ہیٚکہِ بیٛاکھ تہِ کیٛاہ؟ یہِ گوٚو اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن منٛز شرک۔ یہِ چھِ ناقابل معافی جُرم۔ اگر أتھی منٛز موت آسہِ، انسان گژھِ نہٕ جنتس منٛز۔ اللہ تعالیٰ کٔرِن حفاظت۔ سورُے چھُ در دستِ حضرت اللہ۔ قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء۔ سورُے چھُ در دستِ حضرت اللہ۔ کُفر کیٛاہ گوٚو؟ کُفر گوٚو یہِ کہِ یِم تہِ ایمانیات چھِ، ایمان چھِ بُنیاد چھِ، یِمن پٮ۪ٹھ ایمان أنِتھ مُسلمان بنے۔ کیٛاہ پوٚر اَسہِ؟ آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت۔ یِم ایمانیات یِم چھِ، یِمن پٮ۪ٹھ چھِ مضبوٗطی سان قٲیِم۔ اگر خۄدا دِیِن نجات یِمو منٛز کُنہِ تہِ چیٖزس، یعنی گۄڈٕنیُک چیٖز چھُ ایمان باللہ، اتھ متعلق شک گوٚو، نعوذ باللہ، یا انکار گوٚو، انسان گوٚو کیٛاہ؟ ایمان نِش کیٛاہ؟ محروم، نعوذ باللہ۔ ملائکن متعلق گوٚو شک یا انکار، ایمان نِش گوٚو کیٛاہ؟ یِتھَے کٔنۍ کِتابن متعلق، رسوٗلن متعلق، ٲخرتس متعلق، تقدیٖرس متعلق، یِمن تمامن پٮ۪ٹھ چھُ اَسہِ مضبوٗط یقیٖن تھاوُن۔ یِمن پٮ۪ٹھ چھُ مضبوٗط یقیٖن، أسۍ چھِ مومن۔ اور خۄدا دِیِن نجات، یِمن چیٖزن متعلق گوٚو شک یا نعوذ باللہ انکار، تیٚلہِ روٗز نہٕ انسان مومن۔ تہٕ کُفرٕ نِش تہِ بچُن، شرکہٕ نِش تہِ بچُن۔ تقواہُک گۄڈٕنیُک سٹیج گوٚو یہِ۔ الحمدللہ، ایمان کی برکت چھِ أسۍ اَمہِ چیٖز نِش بٔچِتھ۔ لیکن مطمئن چھِنہٕ گژھُن کِہیٖنۍ۔ کینٛہہ چھِ شرک اصغر، کینٛہہ چیٖز یَتھ منٛز ریاکٲری چھِ۔ فرموو نبی کریم صلی اللہ علیہ وسلم، "إن يسير الرياء شرك"، تھوڑی سی ریاکاری بھی شرک ہے۔ سورہ کہف کِس ٲخرس منٛز فرموو اللہ رب العزت، "فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا"۔ ییٚمِس اللہ تعالیٰ سۭتۍ ملاقاتُک یقین آسہِ، تٔمِس پزن نیک اعمال کرٕنۍ۔ اور کِتھ کٔنۍ کرٕنۍ؟ تٔمِس پزِ نہٕ خدایہِ سٕنٛدِس عبادتس منٛز کانٛہہ شریٖک کرُن کینٛہہ۔ کیٛاہ مطلب چھُ اَتہِ مفسرین لیکھان؟ تٔمِس پزِ نہٕ ریاکٲری کرٕنۍ۔ ریاکٲری چھُ یوٗتاہ خطرناک گۄناہ۔ ریاکٲری کیٛاہ گوٚو؟ عمل چھِ کران محض رضائے حضرت۔ روزن متعلق کیٛاہ وَنان؟ "من صام رمضان إيمانا واحتسابا"۔ یُس ماہِ رمضانس روزدر بیٚہہِ ایمان کِس حالتس منٛز، ایمان ورٲے چھُنہٕ کانٛہہ عمل قبول کِہیٖنۍ، بیٚیہِ محض رضائے حضرت اللہ، ثوابٕچ نیت تھٲیِتھ، ثواب دی حضرت اللہ۔ اگر ریاکٲری سۄ ضایع۔ "ومن قام رمضان"، راتس قیام کیٛاہ گوٚو؟ تہجد، تراویح پرو، 20 رکعت تراویح، ژۄنوَے امامن نزدیٖک 20 رکعت تراویح۔ اور حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ تحریر فرماوان کہ یتھ چیٖزس پٮ۪ٹھ ژۄنوَے امام جمع گژھن، سُہ چھُ اجماع امت آسان۔ تَمہِ نٮ۪بر چھِ گمرٲہی تہٕ ضلالت۔ ژۄنوَے امام گژھن نہٕ ہٕٹہٕ مٕٹے کُنہِ چیٖز پٮ۪ٹھ متفق۔ حضرت امام ابو حنیفہ، امام مالک رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، امام احمد بن حنبل، ژۄنوَے امام چھِ متفق، تراویح کۭژاہ چھِ؟ 20۔ اور حضرت سیدنا عمر فاروق رضی اللہ عنہ سٕنٛدِس دورس منٛز گٔے حضرت ابی بن کعب رضی اللہ عنہ سٕنٛدِس اقتداس منٛز مسلمان جمع، اور کٲنٛسہِ کوٚر نہٕ انکار کینٛہہ۔ تنہٕ پٮ۪ٹھ چھِ تراویح برابر جٲری۔ ساسہٕ بٔدی ؤری گٔے حرمین شریفین منٛز۔ ترمذی شریفس منٛز چھُ حضرت امام شافعی رحمۃ اللہ فرمان کہ "أدركت الناس بمكة"، مکہ مکرمس منٛز وٕچھ مےٚ لُکھ کۭتیاہ پران؟ 20 رکعت۔ تنہٕ پٮ۪ٹھ ترمذی شریفس کوٗتاہ ٹایم گوٚو؟ تہٕ تراویح، یہِ تہِ چھُ قیام لیلُک حصہٕ۔ اور امہِ پتہٕ بیٚیہِ عبادت کرٕنۍ مزید۔ اور تراویح چھِ مستقل سنت۔ تراویح منٛز قرآن مجید بوزُن چھُ مستقل سنت۔ قرآن پاکس متعلق چھِنہٕ پہلو تہی کرٕنۍ کینٛہہ۔ حضرت نبی کریم صلی اللہ علیہ وآلہ وسلم ٲسۍ ہر ؤری یوٗتاہ قرآن اوس آسان نٲزِل سپدیومُت، تتھ دور فرمان سیدنا جبریل امین علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚمہِ ؤری تشریف اوسُکھ ییٚمہِ دُنیا منٛز نیُن، تَمہِ ؤری فرمٲیِکھ زٕ دور قرآن مجیدس۔ تہٕ گویا کہ قرآنُک دور یُس أسۍ حفاظ چھِ بوزناوان، بیٛاکھ چھُ پٔتۍ کِنۍ بوزان، یہِ چھِ باضٲبطہٕ سنت رسول اللہ۔ اتھ منٛز گژھِ نہٕ کوتٲہی گژھٕنۍ سانہِ طرفہٕ۔ اتھ منٛز چھِ أسۍ ہیٖتھ رٹان، یہِ حظ گوٚو، سُہ حظ گوٚو، کچھ نہیں ہے، سب چلنے والا نہیں۔ پگاہ گژھیو نہٕ گرفت گژھٕنۍ۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن۔ رسول پاک صلی اللہ علیہ وسلم گژھن نہٕ اَسہِ شفاعت بجائے خدا نخواستہ شکایت کرٕنۍ، اے ربا، یِہوٚے چھُ میون قوم، یِمو قرآن مجید تھوٚو پسہِ پُشت۔ قرآنُک حقوق چھُ قرآنس پٮ۪ٹھ ایمان تھاوُن۔ یہِ چھِ سُے کتاب مقدس یُس نٲزِل گٔے برذات محمد رسول اللہ صلی اللہ علیہ وسلم۔ زیر زبر تہِ چھِنہٕ فرق کینٛہہ، ہو بہو تِتھَے کٔنۍ۔ آز چھِنہٕ کُنہِ قومس نِش آسمٲنی کتاب پننِس اصلی شکلہِ منٛز موجود، ماسوائے کم مسلمان۔ الحمدللہ ہمارے پاس قرآن ہے، اور جو ہزاروں نہیں، لاکھوں نہیں، کروڑوں سینوں میں ہو بہو الحمدللہ کیا ہے؟ محفوظ۔ یتھ مجلس منٛز چھِ أسۍ بیٚیہِ تہِ آسان خبر کۭتیاہ حافظ کلام اللہ، مکمل تہِ آسان اور جزوی طور تہِ آسان۔ سورہ یاسین آسہِ سارنٕے یاد الحمدللہ، سورہ فاتحہ آسہِ سارنٕے یاد، باقین کتابن چھِنہٕ یہِ کیفیت کینٛہہ۔ تہٕ یہِ چھُ الحمدللہ سُہ کتاب۔ أکیٛاہ وٕچھ، وٕنہِ اوس یہِ ملعون رضوی گوٚمُت کھڑا نالایق۔ أمۍ کیٛاہ کوٚر؟ أمۍ کَرے سخ، خبر کٕمو آسہِ ترُس دیُتمُت، پونٛسہٕ آسہِ دیُتمُت، کیٛاہ اوس بیوقوف بنیومُت، کھر بنیومُت، اور رسوا تہٕ ذلیل گوٚو دُنیاہسٕے منٛز، ٲخرتٕچ ذلت گٔے الگ۔ اللہ تعالیٰ کٔرِنَس ہدایت، أسۍ منٛگو ہدایتُکُے دعا، لیکن کیٛاہ گوٚوس حال؟ 50,000 رۄپیہِ گوٚوس جُرمان اور رسوٲیی میجَس الگ۔ ایسا ہی ہوگا۔ خدایس مقابل کھڑا گژھُن، خدای سٕنٛدِس کلامس مقابل۔ کیا؟ اللہ کا کلام ہے، اس میں کوئی تبدیلی نہیں۔ لا يأتيه الباطل من بين يديه ولا من خلفه۔ باطل نہ آگے سے آ سکتا ہے نہ پیچھے سے۔ اتھ کوٚر حفاظتُک وعدٕ پان حضرت اللہ۔ انا نحن نزلنا الذکر وانا له۔ سپریم کورٹن ووٚن، حالانکہ سُہ چھُنہٕ اسلٲمی قانوٗنُک سپریم کورٹ کینٛہہ، غٲر اسلٲمی قانوٗن، مگر تٔمۍ کیٛاہ ووٚنُن؟ دوٚپنَس کہ یہِ عدالت ہیٚکی نہٕ یَتھ کیسَس بوٗزِتھ۔ اور الٹہٕ کوٚرنَس کیٛاہ؟ جُرمان۔ ٹھیک چھا؟ یہ اللہ کے کلام کی عظمت ہے۔ اللہ نے اس کی حفاظت کا وعدہ کیا ہے۔ اور کمہِ شان سۭتۍ کوٚر اللہ تعالیٰ نے نٲزِل۔ نٲزِل فرمووُن پانہٕ، اور نٲزِل سوٗزُن کٔمۍ سٕنٛدِ ذٔریعہٕ؟ ساروی کھۄتہٕ عظیٖم فرشتہٕ، تمام فرشتن ہُنٛد سردار سیدنا جبریل امین علیٰ نبینا علیہ الصلوۃ والسلام۔ سوٗزُن کٔمِس نِش؟ ساروی کھۄتہٕ عظیٖم ذات خدایس پتہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون مال و جان سورُے گژھن تِمن پٮ۪ٹھ قربان، تِمن پٮ۪ٹھ ٲسِن بے شمار درود و سلام، تِمن پٮ۪ٹھ آو نٲزِل کرنہٕ یہِ۔ اللہ اکبر۔ اور کٕمن خٲطرٕ آو سوزنہٕ؟ کتھ اُمتس خٲطرٕ؟ سُہ یہِ اُمت، کنتم خیر، یہِ چھُ ساروی کھۄتہٕ بہتریٖن۔ کیٛازِ چھُ ساروی کھۄتہٕ بہتریٖن اُمت؟ اخرجت للناس، تُہۍ چھِو اِنسانن خٲطرٕ آمٕتۍ کڑنہٕ۔ تمام اِنسانیتس چھُو تۄہہِ دعوت دِنۍ۔ اگر نہٕ تُہۍ اِنسانیتس دعوت واتنٲیِو، تۄہہِ لگیو سزا دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ حضرت نبی کریم صلی اللہ علیہ وسلم حدیث مبارک چھُ، خیر اُمت کیٛاہ چھِ أسۍ؟ تأمرون بالمعروف وتنهون عن المنکر۔ تُہۍ چھِو امر بالمعروف کران، نہی عن المنکر، نیکین ہُنٛد حُکم دیُن، بُرایو نِش رُکاوٹ کرٕنۍ۔ بُرٲے چھُنہٕ تۄہہِ قبوٗل کرٕنۍ کینٛہہ، بُرٲے چھُنہٕ تۄہہِ برداشت کرٕنۍ کینٛہہ، نہ پننِس ذاتس منٛز، نہ پننِس گرس منٛز، نہ پننہِ سوسایٹی منٛز۔ اور یوٗتاہ چلیو پوٗرٕ عالمس منٛز، تۄہہِ چھُو سُہ مُنکر مِٹاوُن۔ طاقت آسیو اتھٕ سۭتۍ مِٹٲیِو، طاقت آسیو زیٚوِ سۭتۍ، اور طاقت آسیو نہٕ کِہیٖنۍ، کم سے کم دِلس منٛز چھُو سُہ تتھ سۭتۍ نفرت تھاوُن۔ اگر نہٕ یہِ تہِ اوسوٕ، تیٚلہِ چھُو نہٕ ایمان سلامت۔ تہٕ یتھ اُمتس چھِ اللہ تعالیٰ ہن یہِ ذمہٕ دٲری تھٲومٕژ۔ نبی پاک صلی اللہ علیہ وسلم حدیث پاک چھُ ترمذی شریفس منٛز، فوالذی نفسی بیدہ لتأمرن بالمعروف ولتنهون عن المنکر۔ قسم چھُم تٔمِس خۄداے سُنٛد، ییٚمہِ سٕنٛدِس قبضۂ قدرتس منٛز میون جان چھُ۔ کٕم فرمان؟ نبی کریم صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو ضروٗر امر بالمعروف، تُہۍ دِیِو ضروٗر نیکین حُکم، اور تُہۍ رُکٲیِو لُکھ ضروٗر کٕمن نِش؟ بُرایو نِش۔ او لیوشکن اللہ ان یعم علیکم بعذاب من عندہ، نتہٕ چھُ عنقریب یہِ گژھن وول، اللہ تعالیٰ کریو تۄہہِ پٮ۪ٹھ عذاب عام نٲزِل، عذاب عام نٲزِل، تتھ منٛز دزِ ہوٚکھ تہِ تہٕ اوٚدُر تہِ۔ ثم لتدعنہ فلا یستجاب لکم، پتہٕ کٔرِو تُہۍ واریاہ منٛگہٕ منٛگ، واریاہ آہ و زاری، واریاہ خۄدایس زارٕ پار، لیکن تمہاری دعا قبول نہیں۔ آز چھِنہٕ سٲنۍ دعا قبول گژھان کِہیٖنۍ۔ بٔڑۍ اہم زٕ فیکٹر چھِ تتھ منٛز۔ اکھ چھِ یِہوٚے، اَسہِ چھِ امر بالمعروف تہٕ نہی عن المنکر ترک کوٚرمُت۔ امر بالمعروف چھِ کران تہِ، مگر نہی عن المنکرٕچ ہمت چھِنہٕ گژھان کِہیٖنۍ۔ اولادس چھِنہٕ أسۍ ہٮ۪کان رُکٲیِتھ کِہیٖنۍ۔ سون بچہِ، سٲنۍ کوٗر کتہِ چھِ آسان، کیٛاہ چھِ وٕچھان، نیٹس پٮ۪ٹھ کیٛاہ آسان وٕچھان، موبایلس سۭتۍ کیٛاہ آسان کران، ہمیں ہمت نہیں ہو رہی اس کو روکنے کی۔ کیٛاہ یہِ ما ژَلہِ، یہِ ما کرِ ہُہ، یہِ ما کرِ یہِ۔ حالات کٔرِو پانے کتھ خراب۔ نہی عن المنکر کی ہمت نہیں ہو رہی۔ ہاں، اکھ گوٚو یہِ، نہی عن المنکر ترٛوو اَسہِ، امر بالمعروف تہِ ترٛوو، نہی عن المنکر تہِ ترٛوو، تہٕ دعا کتہِ گژھن قبوٗل؟ حدیث منٛز صاف چھُ آمُت۔ دوٚیِم، مالِ حرام، اتھ متعلق چھِنہٕ اَسہِ کیٛاہ فکر مند کہِ خدا نخواستہ مالِ حرام ما، مالِ حلالٕچ طلب گژھِ آسٕنۍ، مالِ حرام نِش گژھِ پرہیز کرُن۔ اگر کانٛہہ انسان دۄہس روزدر بیٚہہِ، شامس ترٛایہِ میادس منٛز مشتبہ مال یا مالِ حرام، تِم روزٕ کھسنا ہیوٚر؟ مالِ حرامُک پرہیز چھُنہٕ کِہیٖنۍ روزان۔ اللہ اکبر۔ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمن دیُت اَکہِ دۄہ پنٕنۍ غلامن دۄدٕ پیالہٕ، تِمو چیوٚو۔ جلدی ٲسٕکھ، بۄچھِ ٲسٕکھ لٔجمٕژ۔ تہٕ غلامن ووٚنُکھ، حضرت، تُہۍ ٲسِو دۄہے کران سوال، کتہِ اوٚنوٕ، یہِ کیُتھ چھُ، کیٛاہ چھُ، آز پرٛژھو نہٕ؟ آ، جلدی منٛز وَن ژٕ کیٛاہ چھُ؟ حضرت، یہِ اوسُس بہٕ زمانۂ جاہلیتس منٛز پٔر مےٚ کیٛاہ تام مٲنٛتھٕر وٲنٛتھٕر، تَمہِ وِزِ گوٚو کیٛاہ تام تَمہِ سۭتۍ شفا، مگر تِم ٲسۍ غٲر شرعی تِم فِکرٕ، تِم جملہٕ ٲسۍ نہٕ صحیح کِہیٖنۍ۔ تہٕ تِمو حظ دیُت مےٚ یہِ دۄدٕ پیالہٕ۔ استغفر اللہ۔ تِمو تانہِ اونٛگجہِ کَتھ منٛز؟ گٮ۪گَس منٛز، اور کوٚڑُکھ کیٛاہ؟ واپس۔ اونٛگلہٕ کوٚرُکھ، کوٚڑُکھ واپس۔ اور یوٗتاہ اہتمام سان کوٚڑُکھ سُہ واپس کہِ مُبارک أچھ گٔے وۄزجہِ اور یہِ وۄزجہِ، کیٛاہ چھِ وَنان، رَگہٕ درٛاے کیٛاہ؟ نٮ۪بر۔ اور عجیٖب کیفیت گٔے۔ تِمن، حضرت کٔرِو بس، رحم کٔرِو۔ دوٚپُس، خۄداے سُنٛد قسم، یوٚتام نہٕ اَمہِ دۄدُک اکھ اکھ قطرٕ بہٕ کیٛاہ چیٖرِتھ نٮ۪بر کَڑٕ، توٚتام بیٚہمہٕ نہٕ سۄکھٕ۔ کیٛازِ مےٚ چھُ بوٗزمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یتھ جسمس غذائے حرام سۭتۍ پرورش گژھِ، سُہ چھُ جہنمُک حقدارٕے۔ یہِ اوس احتیاط ہما سیدنا ابو بکر صدیق، صحابہ کرام۔ حضرت سعد رضی اللہ عنہ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ خٲطرٕ کٔرِو دعا، بہٕ گژھٕ ہا مستجاب الدعوات بنُن، میون دعا گژھِ ہا ہر قبول گژھُن۔ فرموس، پنُن میادٕ بچاو حرام نِش، رزقِ حرام نِش۔ اللہ تعالیٰ بنٲیی تہِ مستجاب الدعوات۔ اَکہِ دۄہ چھِ واریاہ حضرات بِہِتھ، اہل علم بِہِتھ، اہل تقویٰ بِہِتھ، اہل ذکر بِہِتھ، تِم چھِ بحث کران۔ کیٛاہ بحث کران؟ اسمِ اعظم کیٛاہ چھُ؟ کانٛہہ وَنان چھِ اللہ چھُ اسمِ اعظم، کانٛہہ وَنان چھِ لا الہ الا اللہ چھُ اسمِ اعظم، کانٛہہ وَنان چھِ لا الہ الا انت سبحانک انی کنت من الظالمین چھُ اسمِ اعظم، کانٛہہ وَنان چھِ اللہ لا الہ الا هو الحی القیوم چھُ اسمِ اعظم۔ مختلف رائے، ہر اکھ پننہِ دلائل دِوان۔ اَتہِ چھِ اکھ بُزرگ بِہِتھ، حضرت سیدنا ابراہیم ابن ادہم رحمۃ اللہ علیہ، یِمو بادشاہت ٹھُکرٲو خداے سُنٛد یہِ حظ یہِ قرب حٲصِل کرنہٕ خٲطرٕ۔ ابراہیم ابن ادہم تہِ چھِ اَتی بِہِتھ، تِم چھِنہٕ کِہیٖنۍ فرماوان، چھِ بوزان۔ تٔمۍ ووٚن، حضرت، تُہۍ تہِ فرمٲیِو کینٛژھا۔ بٔڑۍ چھِنہٕ زیادٕ کَتھٕ کران کِہیٖنۍ۔ تِم چھِ دَپان، کَن چھِ زٕ، زبان چھِ کیٛاہ اَکھ۔ زیادٕ گوٚو بوزُن، زیادٕ گوٚو نہٕ وَنُن کِہیٖنۍ۔ لۄکٕٹۍ چھِ زیادٕ چَکھ چَکھ کران، تِمَن چھِ زیادٕ آسان برٛونٛہہ پَکان۔ بٔڑۍ چھِ آسان بَڑٕ کیٛاہ، تِمَن چھِ خۄداے سَنان تدبر، تحمل، بردبٲری دِژمٕژ۔ یِم چھِ خاموش بوزان، یِم چھِ کران بحث، بحث۔ حضرت، تُہۍ تہِ فرمٲیِو اَتھ بارَس منٛز کینٛژھا اسمِ اعظم۔ فرماو، یہِ چھُ، گوٚو تُہۍ چھِو تُہۍ آب منٛگان، اَمہِ سۭتۍ کیٛاہ حٲصِل نیرِ؟ ہُہ چھِ، یہِ چھِ، یہِ چھِنہٕ کِہیٖنۍ۔ اَصٕل کَتھ کیٛاہ چھِ؟ گوٗج کیٛاہ چھِ؟ اَصٕل کَتھ چھِ یہِ، تُہۍ تھٲیِو پَنُن میادٕ لُقمَے حرام نِش پاک صاف۔ پَتہٕ یُس تہِ رۄب سُنٛد ناو ہیٚیِو، سُے چھُ اسمِ اعظم۔ کیٛاہ؟ اَصٕل ما، یہِ چھَنہٕ مسلہٕ کِہیٖنۍ۔ ییٚلہِ سون میادٕ آسہِ حرام نِش پاک، پَتہٕ یُس تہِ ناو ہٮ۪مو رۄب سُنٛد، سُہ بَنہِ کیٛاہ؟ اسمِ اعظم۔ اسمِ اعظمٕچ کیٛاہ خصوٗصیت؟ وَأَسْأَلُكَ بِاسْمِكَ الْأَعْظَمِ الَّذِي إِذَا دُعِيتَ بِهِ اسْتُجِبْتَ۔ پروردگارا، بہٕ چھُسے چانہِ اسمِ اعظم کی برکت منٛگان۔ ژےٚ ییٚلہِ تَمہِ کہِ ذٔریعہٕ ژےٚ دُعا چھِ یِوان منٛگنہٕ، ژٕ چھُکھ قبوٗل کران۔ وَإِذَا اسْتُنصِرْتَ بِهِ نَصَرْتَ، ییٚلہِ مدد یی منٛگنہٕ، ژٕ چھُکھ کیٛاہ مدد فرماوان۔ تہٕ اللہ تبارک و تعالیٰ سُنٛد یُس تہِ مُبارک ناو ہٮ۪مو، شرط چھُ میادٕ گژھِ لُقمہِ حرام نِش کیٛاہ آسُن؟ دارالعلوم دیوبند، سارنٕے پتہ، ایشیاہس منٛز، عالمس منٛز اکھ اہم دیٖنُک مرکز۔ اللہ تعالیٰ تھٲوِنَس ہمیشہِ برقرار ترقیاتو سان۔ دارالعلوم دیوبندس منٛز چھِ سانیو بُزرگو لیوٗکھمُت، تتہِ اوس اکھ شخصا اکھ، سُہ اوس گاسہٕ کھنان، گاسہٕ کھنان، گاسہٕ کٕنان، گُزارٕ پنُن چلاوان۔ بِچار لۄکٹُے مۄکٹُے اکھ مٔزوٗریا کران۔ یہِ اوس کران یِمن دارالعلوم کٮ۪ن اُستاذن، اساتذہ کرامن تہٕ بُزرگن دعوت، مگر شیٚیہِ رٮ۪تۍ اوسُکھ کران۔ گاسہٕ کٕنۍ کٕنۍ کوٗتاہ آسہِ تٔمِس بِچارَس بَچان؟ اور دعوت تہِ ٲس بالکل سِمپل آسان، یِہوٚے ژوٚٹا، دالا، ژیٚٹنا ویٚٹنا تہٕ بس أتی منٛز۔ مگر یہِ اوس یِوان جمعہ پرنہِ گامہٕ پٮ۪ٹھ۔ یِم ٲسۍ أمِس وَنان، "میاں جی دعوت کب کھلا رہے ہو؟ میاں جی دعوت کب کھلا رہے ہو؟" کیٛاہ؟ سٲری ٲسۍ أمِس پتہٕ لگان۔ اَکہِ دۄہ کھوٚت أمِس شرارت۔ أمۍ ووٚنُکھ مولانا یعقوب نانوتوی رحمۃ اللہ علیہ، حضرت تھانوی صٲبُن اُستاد، بڑِ پایہِ بُزرگ مولانا یعقوب نانوتوی، دارالعلوم دیوبندٕکۍ گۄڈٕنِکۍ صدر المدرسین۔ أمۍ ووٚن أمۍ بُزرگن، أمۍ میاں جی یُس اوس نا دعوت کرن وول، أمۍ ووٚن أمِس، دوٚپُس، "مےٚ حظ چھِ تۄہہِ سۭتۍ کَتھ کَرٕنۍ، أمِس کٔرۍزیو جمع، مےٚ چھِ تۄہہِ سۭتۍ کَتھ۔" دوٚپُس، "کیٛاہ؟" بس، نٮ۪مازِ پتہٕ آو تہٕ جمعہ ومعہ پتہٕ دوٚپُن، "مےٚ ؤنۍ تو تُہۍ، تُہۍ چھِو فلٲنی نواب کران دعوت، فِستٲنی أمیٖر تہٕ رئیٖس کران دعوت، تِمن چھُو نہٕ گژھان کِہیٖنۍ۔ بہٕ غریٖب اِنسانا چھُس کران پانٛژن شٮ۪ن رٮ۪تن تھوڑا بہت کیٛاہ پیوٗنٛتاہ پیوٗنٛتاہ جمع کٔرِتھ، تُہۍ دعوت، مےٚ چھُو آسان پتہٕ لٔگمٕتۍ ہر جمعہ، میاں جی دعوت کب کھلا رہے ہو؟ مےٚ کتھ چھُو پتہٕ لٔگمٕتۍ؟ تِمن چھُنہٕ مانان کِہیٖنۍ، مےٚ چھُو پتہٕ لٔگمٕتۍ۔" پتہٕ مولانا یعقوب صٲبن فرموو، "میاں جی"، اور یہِ فرما فرما آو تِمن اوٚش تہِ۔ فرموو، "میاں جی، بات یہ نہیں، اصل بات یہ ہے کہ آپ کی دعوت اگرچہ سادی ہوتی ہے"، تَتہِ چھُنہٕ آسان بٔڑ پلاو ولاو ٲسۍ نہٕ تَتہِ آسان کِہیٖنۍ، بِریانی ٲس نہٕ، سادٕ ٲس ژوٚٹ تہٕ دال تہٕ معموٗلی۔ "آپ کی دعوت سادی ہوتی ہے، لیکن ہمارے اساتذہ کا اور ہمارے ان لوگوں کا کہنا ہے کہ اس کے کھانے کے بعد ہمیں 40 دن تک نماز اور عبادت اور ذکر میں انوارات محسوس ہوتا ہے۔" اللہ، یہ ہے حلال رزق، رزق حلال کیا چیز ہے؟ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے نصیب۔ پیغمبرانِ کرام علیہم الصلوۃ والسلام آو وننہٕ، "یا ایھا الرسل کلوا من الطیبات واعملوا صالحا۔" اے پیغمبرو، پاکیزٕ غذا کھیِو، نیک اعمال کٔرِو۔ نیک عمل گژھِ تیٚلے ییٚلہِ غذا تہِ کیٛاہ آسہِ۔ آز چھِنہٕ لُکن، فرمان نبی کریم صلی اللہ علیہ وسلم، اکھ وقت یی مُسلمانس آسہِ نہٕ حرام و حلالُک تمیٖز، بس تھپھ چھِ دِنۍ۔ حرام کیٛاہ حظ تھپھ پکناوُس۔ پتہٕ کٔرۍزیو مولوی صٲبس دعوت، کوٚرُن سۭتۍ مُلوث۔ امام صٲب تہِ وولُن أتھۍ ناوِ منٛز۔ ہم تو بگڑے تھے صنم، ہاں، ہم تو ڈوبے تھے صنم، تم کو بھی لے ڈوبیں گے۔ أسۍ ٲسۍ پھٔٹمٕتۍ، ژٕ ترٛاوَتھ نہٕ یَلہٕ کینٛہہ۔ پَتہٕ کیٛاہ گژھِ؟ پَتہٕ چھُ اِمام صٲب دُعا کَران، اورٕ چھُس کھیٛانومُت، مولوی صٲب دُعا کَران، اورٕ چھُس کھیٛانومُت، تہٕ کَتہِ کھسہِ دُعا؟ تہٕ زٕ رُکاوٹہٕ چھِ میٛانیو بایو۔ حدیث چہِ روشنی منٛز، اکھ رُکاوٹ چھِ أسۍ امر بالمعروف تہٕ نہی عن المنکر ترک کوٚرمُت۔ اور دوٚیِم رُکاوٹ چھِ، أسۍ چھِنہٕ مالِ حلالُک اہتمام کران۔ اللہ تعالیٰ ہس منٛگو پٔتمِس معٲفی، سُہ چھُ معاف کرن وول، اور آیندٕ تھاوو سٲری خیال انشاءاللہ۔ حلال ٲسِن کم۔ أسۍ چھِ مستوٗرات کِس بِگڑیمژٕ اور بِگڑاوَن وٲلۍ أسی مرد۔ اَسہِ کٔر نہٕ تربیت کِہیٖنۍ، خطا چھِنہٕ تِمَن، خطا چھِ اَسہِ۔ آز چھِ مستوٗرات وَنان ہُمِس، دَپان، ژےٚ پیٚیہِ نَے فاسہِ کۭتِس کھسُن، مےٚ گژھِ یہِ آسُن۔ یہِ چھُ فیشن درٛامُت، مےٚ گژھِ یہِ آسُن۔ چھِ حظ کِنہٕ نہ؟ اللہ اکبر۔ پرٛانہِ مستوٗرات کِژھ آسہٕ۔ اَکھ بُزرگ بیان فرمان کہِ اَکھ صاحب، تٔمۍ کوٚر خانٛدر۔ اوس بِچار مٔزوٗرۍ وُزوٗرۍ کران، کُنہِ اوس میلان، کُنہِ نہٕ کینٛہہ۔ خانٛدرٕ پتہٕ یُتھُے سُہ درٛاو، اَکہِ دۄہ گوٚو خٲلی آو واپس، بیٚکہِ دۄہ گوٚو خٲلی آو واپس، ترٛیٚیِمہِ دۄہ گوٚو خٲلی آو واپس۔ شامس نہٕ کِہیٖنۍ اَتھس منٛز۔ نٔو دُلہن، نٔو مہرِنۍ، آسہِ ہے أزی تہِ ما آسہِ ہے طلاقن تُلمُت۔ چھِ حظ کِنہٕ نہ؟ پوٗرٕ گام کوٚرمُت جمع۔ مگر سۄ ٲس تٔمۍ دَپان، أسۍ، ہاں، نیک خاتوٗن، نیک سیٖرت خاتوٗن۔ ژوٗرمہِ دۄہ ییٚلہِ أمۍ سُنٛد خانٛدار درٛاو، بڑٕ بھاری قدمو سۭتۍ درٛاو، گوٚبیو کھۄرو سۭتۍ درٛاو، بڑٕ یہِ بِچار پریشان حالتس منٛز۔ یُتھُے یہِ درٛاو، کوٚرُن روانہٕ، دروازٕ تام آیَس، پتہٕ کوٚرنَس آلو، دوٚپنَس، "اکھ مِنٹا بوٗزِو میٛٲنۍ کَتھ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "تُہۍ گوٚو زٕ ترٛےٚ دۄہ آز خٲلی یِوان، تہٕ تُہۍ گٔژھِو آز بیٚیہِ وارٕ کارٕ، اللہ تعالیٰ ہن یہِ آسہِ تھوٚومُت۔ سٲنۍ چھِ اَکٕے گُزٲرِش کہِ یہِ میلہِ حلال أنۍزیو، اگر اَسہِ بیٚیہِ تہِ پیٚیہِ فاقہٕ دیُن، سُہ دِمو، مگر خۄدا را یَتھ گَرَس منٛز أنۍزیو نہٕ حرام مال کینٛہہ۔" یِم تہِ آسہٕ خواتیٖن۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ تِمَن ہُنٛد اتباع نصیٖب۔ میٛانیو بایو، یہِ چھُ واریاہ اہم چیٖز۔ تہٕ اَسہِ آو وَننہٕ، "کنتم خیر امۃ اخرجت۔" کَتھ اوسُس بہٕ وَنان یہِ کہِ نبی کریم صلی اللہ علیہ وآلہ وسلم ہٕنٛز یہِ اُمت، یہِ چھِ عظیٖم اُمت۔ اللہ تعالیٰ ہن سوٗز قرآن مجیٖد پانہٕ اور سوٗزُن کٔمۍ سٕنٛدِ ذٔریعہٕ؟ جبریٖل امیٖن علیہ السلام سٕنٛدِ ذٔریعہٕ۔ سوٗزُن کٕمن پٮ۪ٹھ؟ جناب نبی پاک صلی اللہ علیہ وسلم۔ سوٗزُن کتھ اُمتس خٲطرٕ؟ یہِ اُمت یُس خیر اُمت چھِ، یِمن ہٕنٛز کٲمٕے چھِ امر بالمعروف تہٕ نہی عن المنکر۔ اور سوٗزُن کتھ جایہِ؟ مکۃ المکرمہ، وہذا البلد الامین۔ لا اقسم بہذا البلد، ییٚمہِ مُبارک شہرُک پانہٕ قسم ہاوان حضرت اللہ۔ اتھ مُبارک شہرس منٛز گوٚو قرآن نٲزِل۔ اور سوٗزُن کتھ زمان؟ مکان تہِ یوٗتاہ عظیٖم، آنن وول تہِ عظیٖم، ییٚمِس نِش اوٚن سُہ تہِ عظیٖم تریٖن، اور یتھ اُمتس خٲطرٕ آو سُہ اُمت تہِ عظیٖم، اور بذات خود قرآن تہِ عظیٖم۔ سوزن وول حضرت اللہ چھُ حضرت اللہ، اور یُس مکان یتھ جایہِ نٲزِل گوٚو سُہ تہِ عظیٖم، مکۃ المکرمہ۔ وۄنۍ یُس زمانہٕ چھُ، شہر رمضان الذی انزل فیہ القرآن۔ اور یُس رات چھِ یتھ منٛز لوح محفوظ پٮ۪ٹھ نٲزِل گوٚو، انا انزلناہ فی لیلۃ القدر۔ کوتاہ اہتمام کوٚر اللہ تعالیٰ ہن قرآن مجید خٲطرٕ۔ اور آز کوتاہ مُسلمان امیُک اہتمام کران؟ سانٮ۪ن گرن منٛز قرآن کیٛاہ؟ قسمہٕ خٲطرٕ یا گرد آسان کھٔژمٕژ۔ ییٚکیٛاہ مسجدن منٛز چھُ سپارٕ آسان، واریاہ کال گژھان، یِمن نہٕ پرنٕچ نوبت یِوان۔ کیا حال ہے ہمارا؟ آز چھُ سون قرآنس سۭتۍ یہِ تعلق، میانیو بایو۔ اگر مولوی صٲب، قٲری صٲب، حٲفظ صٲب، امام صٲب، یُس مکتبس منٛز بچس پرناوان چھِ، اگر سُہ فیس بڑایہِ ہو، درٛۄجر ہا چھُ گوٚمُت، 50 رۄپیہِ نا چلنو نہٕ، 100 رۄپیہِ، ہنگامہٕ گژھِ محلس منٛز کھڑا۔ ہے، کیٛاہ ونان مولوی صٲب؟ کیٛازِ گژھِ 100 رۄپیہِ؟ مگر کیبلہٕ خٲطرٕ 500 تہٕ 1000 رۄپیہِ دیُن چھُنہٕ اَسہِ گوٚبان کینٛہہ۔ اور یِم اَسہِ مروجہ علوم چھِ پران، ساینس چھِ، فزکس چھِ، کیمسٹری چھِ، میتھ چھِ وغیرہ، تتھ منٛز اگر أکِس أکِس چیپٹرس 5، 5، 6، 6 ساس رۄپیہِ منٛگہِ، سُہ گوٚبہِ نہٕ کینٛہہ۔ مگر قرآن وٲلۍ سُنٛد 100 رۄپیہِ گوٚبہِ اَسہِ۔ اَپُز چھُسا وَنان کِنہٕ پوٚز چھُس وَنان؟ غلط ما چھُس بہٕ وَنان؟ چھا صحیح؟ کیٛاہ چھُ سون تعلق قرآنس سۭتۍ؟ أسۍ چھِ بٔڑۍ بٔڑۍ خواب وٕچھان اور بٔڑۍ بٔڑۍ دعوے کران، کیا ہمارا قرآن سے تعلق؟ حالانکہ قرآنٕے چھُ یہِ شفیع بنہِ پگاہ، سفٲرِش کرِ۔ ییٚمِس رب العزت سٕنٛدِس دربارس منٛز قرآن مجید سفٲرِش کرِ، ہاں، سُہ ہیٚکہِ نہٕ انشاءاللہ جہنمس منٛز گٔژھِتھ۔ نبی پاک صلی اللہ علیہ وسلم فرموو کہِ سورہ ملک یُس راتہٕ پرِ، سُہ بچہِ عذابِ قبر۔ سورہ یاسین چھُ قرآن مجیدُک کیٛاہ؟ دِل۔ اکہِ پھِرِ سورہ یاسین پرنس 10 قرآن برابر ثواب۔ سورۃ الواقعہ یُس پرِ، تٔمِس گژھِ نہٕ زانٛہہ فاقہٕ تہٕ تنگی گژھٮ۪س نہٕ۔ اتھ چھُ سورۃ الغنا تہِ ناو۔ سورُے کینٛہہ قرآنس منٛز، علم تہِ اتھ منٛز، برکت تہِ اتھ منٛز، رزق تہِ اتھ منٛز، اور آز یہِ دُنیا تہٕ ٲخرتٕچ خوشحٲلی تہِ اتھ منٛز۔ مگر اسہِ ترٛوومُت پسہِ پُشت۔ حالانکہ یاد تھٲیزیو، فٲصلہٕ چھُ رۄب سُنٛد۔ مسلم شریفس منٛز چھُ حدیث شریف روایت کران سیدنا عمر فاروق رضی اللہ عنہ، إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔ بے شک اللہ تعالیٰ چھُ اَمہِ کتابِ مقدس قرآن کہِ برکتہٕ واریاہن قومن فرشہِ پٮ۪ٹھ تُلِتھ عرشس تام واتناوان، پستی تہٕ ذلت منٛز تُلِتھ عزت تہٕ سربلندی عطا کران۔ ییٚلہِ تِم قرآنس سیٖنس سۭتۍ لگاوان، قرآنس مُطٲبِق زندگی گُزاران۔ وٕچھتو حضرات صحابہ کرام رضوان اللہ علیہم اجمعین۔ آز چھِ أسۍ تِمن ہُنٛد نامِ مُبارک ہٮ۪وان، ٲس ژھٔلِتھ۔ سیدنا ابو بکر صدیق رضی اللہ عنہ، سیدنا عمر فاروق رضی اللہ عنہ، سیدنا عثمان ذی النورین رضی اللہ عنہ، سیدنا علی مرتضیٰ رضی اللہ عنہ، کرم اللہ وجہہ۔ چھِ حض یِوان؟ یِم صحابہ کرام، یِہٕنٛز اکھ بٔڑ تعداد ٲس کتھ منٛز؟ گُناہن منٛز مُبتلا۔ یِم تَمہِ ساتہٕ عربس منٛز جرائم ٲسۍ گژھان، تِمن منٛز مُبتلا۔ لیکن اللہ تعالیٰ ہن دیُتنکھ ہدایت، قرآن کہِ نوٗرٕ سۭتۍ گٔے منور، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ مُبارک صحبت سۭتۍ گٔے فیض یاب، اور سُہ مقام دیُتنکھ ربن۔ اکہِ وقتہٕ ٲسۍ یِم کیٛاہ حاجن تہِ لوٗٹان، اکہِ وقتہٕ ٲسۍ تِم یتیٖمن ہُنٛد مال ہڑپ کران، اکہِ وقتہٕ ٲسۍ تِم شرابس منٛز غرق، اکہِ وقتہٕ ٲسۍ تِم یہِ حض یہِ زہرس منٛز مُبتلا، اکہِ وقتہٕ ٲسۍ تِم کیٛاہ یہِ حض یہِ ظُلم و جبرس منٛز مُبتلا۔ لیکن پتہٕ آو یہِ مقام یِمن دِنہٕ کہِ سبحان اللہ، کہِ آز چھِ أسۍ تِمن ہُنٛد ناو ہٮ۪وان رضی اللہ تعالیٰ۔ تہٕ یہِ مقام میوٗل تِمن قرآن کہِ اتباع سۭتۍ، یہِ مقام میوٗل تِمن جناب محمد رسول اللہ صلی اللہ علیہ وسلم پیروی سۭتۍ۔ آز تہِ چھُ قرآن سُے، آز چھِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سیرت طیبہ اور احادیث مبارکہ، سنت مطہرہ اَسہِ نِش موجود۔ أسۍ اگر تتھ مُطٲبِق بنو، اَسہِ تہِ دِیہِ اللہ تعالیٰ عزت، کوئی مسئلہ نہیں۔ یہِ کووِڈ کیٛاہ چیٖز چھُ؟ یِم بلاے کیٛاہ چیٖز چھِ؟ کوئی بلا نہیں ٹھہرے گی۔ یُس کھوژِ ذاتس، تس کھوژِ۔ أسۍ چھِنہٕ خۄدا صٲبس کھوژان کینٛہہ، أسۍ چھِ ہر چیٖز کھوژناوان، کووِڈ تہِ کھوژناوان۔ چھِ حض کِنہٕ نہ؟ تٕرٛہ کٔنٛڈۍ چھِ پھٹان کووِڈ سۭتۍ چھُ، کووِڈ سۭتۍ چھُ۔ چھِ حض کِنہٕ نہ؟ کیٛازِ؟ خۄداے اَسہِ ییٚلہِ کھوژُن ترٛوو، وۄنۍ کھوژناوان اَسہِ یِمَے چیٖز گرِ۔ پتہ کیٛاہ چیٖز ہے؟ کوئی بھی نہیں، کچھ بھی نہیں۔ اگر وٕنکیٚنَس کانٛہہ یہِ حض یہِ سٲزِش تہِ آسہِ، کینٛہہ تہِ آسہِ، أسۍ چھِ تَمیُک شِکار آسٲنی سان گژھان۔ کیٛازِ؟ خوف آو ترٛاونہٕ، خوف آو ترٛاونہٕ دِلَن منٛز۔ میٛانیو بایو، بہرحال، أسۍ چھِ الحمدللہ ماہِ مُبارک، یہِ عظمت وول رٮ۪تھ کوٚر اللہ تعالیٰ ہن عطا ببرکتِ قرآن مجید۔ تہٕ اَتھ عظمت وٲلِس رٮ۪تَس چھِ قدر کَرٕنۍ۔ نبی کریم صلی اللہ علیہ وسلم فرموو کہِ أوله رحمة وأوسطه مغفرة وآخره عتق من النار۔ گۄڈٕنِکۍ 10 دۄہ چھِ رحمتٕکۍ، مٔنٛزِم 10 دۄہ چھِ مغفرتٕکۍ، ٲخری 10 دۄہ چھِ نارِ جہنم نِش آزاد۔ اور گوٗج چھِ ماہِ رمضانُک خلاصہٕ کیٛاہ؟ ٲخری 10 دۄہ۔ اعتکاف تہِ چھِ تٔتھی منٛز۔ اعتکاف کرو انشاءاللہ، مستوٗرات تہِ کرن انشاءاللہ۔ اکھ گرِچ اکھ خاتوٗن گژھِ، اکھ کمرٕ بنایہِ تٔتی معتکف، تٔتی روزِ۔ تہٕ حرج چھُنہٕ، آز چھِ آسان اٹیچ باتھ روٗم تہِ، پریشٲنی چھَنہٕ کینٛہہ۔ اَمہِ خٲطرٕ ہیٚکہِ سُہ تور گٔژھِتھ، تٔتی روزِ قرآن، گرس منٛز روزِ انشاءاللہ خیر و برکت تَمہِ سۭتۍ۔ مسجد ترٛاوکھ نہٕ یَلہٕ کینٛہہ، مسجدن منٛز کرو اعتکاف۔ وۄنۍ اعتکاف وٲلۍ سٕنٛز کٲم کیٛاہ چھِ آسان؟ أمِس چھِ آسان لیلۃ القدر تلاش کرٕنۍ، عبادت کرٕنۍ، یہِ محلُک نُمٲیِندٕ آسان۔ اور نبی پاک صلی اللہ علیہ وسلم مبارک طرزِ عمل کیٛاہ چھِ؟ كان رسول الله صلى الله عليه وسلم إذا دخل العشر الأواخر شد مئزره وأيقظ أهله وأحيا ليله، أو كما قال صلى الله عليه وسلم۔ نبی رحمت صلی اللہ علیہ وسلم معمول مبارک کیٛاہ اوس؟ ییٚلہِ ٲخری عشرٕ اوس دٲخل گژھان، یَتھ منٛز لیلۃ القدر چھِ، تِم ٲسۍ پنُن کمرٕ مبارک کسان، اوس آلریڈی الرٹ آسان، آلریڈی ٲسۍ ییٖژاہ طویل نماز پران کہِ پایہِ مبارکن اوس ورم کھسان، لیکن آز اوس عبادت زیادٕ بڑان، آز اوس عبادتس منٛز زیادٕ اہم اہتمام یِوان کرنہٕ۔ خصوصاً فرماوان، ییٚمہِ ساتہٕ حضرت جبریل امین علیہ السلام سۭتۍ دور ٲسۍ فرمان رسول کریم صلی اللہ علیہ وسلم، پتہٕ ٲسۍ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خوٗب خرچاوان، یِتھ کٔنۍ تیز ہوا، كالريح المرسلة، ییٖتیٛاہ خۄش ٲسۍ گژھان نبی پاک صلی اللہ علیہ وسلم۔ تِم ٲسۍ قرآن بوزنہٕ سۭتۍ، قرآن بوزنہٕ سۭتۍ خۄش گژھان۔ آز مُسلمان دَپان، اگر میٛانہِ مسجد منٛز لٲجِکھ قرآنی تراویح، بہٕ ژَلہٕ ہا الم تر کیف پرنہٕ خٲطرٕ۔ کیٛاہ چھِ ژےٚ نسبت پننِس نبیَس سۭتۍ؟ یِتھۍ دیوان چھِ أڑۍ، بہٕ وَنو تۄہہِ، اَپٲرمِس سایڈَس وَنو بہٕ تۄہہِ، کینٛہہ حضرات ٲسۍ گژھان، کیٛاہ تیوٗتاہ ڈِسٹَنٕس ٲسۍ تِم طے کران، جایہِ جایہِ ٲسِکھ ناکہٕ لٲگمٕتۍ، تَتہِ ٲسۍ سارنٕے جایَن کیٛاہ قرآنی تراویح گژھان کوٚت؟ وۄنۍ گژھان یور تہٕ تَتہِ تہِ یوٚت تہِ۔ پَتہٕ ٲسۍ تِم گژھان کوٗتاہ؟ 20 مِنَٹ ٲسۍ تِم طے کران، 20 مِنَٹ گوٚو یورٕ گژھُن، 20 مِنَٹ گوٚو کیٛاہ؟ 40 مِنَٹ گٔے أتھۍ منٛز۔ یہِ ٲسۍ کران برداشت، مگر قرآنی تراویح بوزان نہٕ کینٛہہ۔ کتنی بڑی محرومی۔ اللہ تعالیٰ کٔرِنۍ اَسہِ حفاظت۔ ییٚلہِ اِنسانَس پلستر چھِ بِگڑان، پَتہٕ چھِ یی گژھان۔ ییٚلہِ نہٕ ہدایتٕچ وَتھ آسہِ، ییٚلہِ نہٕ قرآنَس سۭتۍ محبت، پَتہٕ چھِ اللہ تعالیٰ یِتھَے کٔنۍ رُسوٲیی کران۔ وقت اوس تَمہِ کھۄتہٕ زیادٕ لگان، مگر پَنُن ہٹ دھرمی قرآن چھُنہٕ بوزُن۔ یہِ مُسلمان۔ نبی پاک صلی اللہ علیہ وسلم چھِ خۄش گژھان، تِم چھِ لُٹاوان خۄداے سٕنٛدِ وَتہِ منٛز مال اور صدقہٕ خٲرات تہِ چھِ کثرت کران۔ خوشی کیٛاہ چھِ؟ مےٚ کوٚر اللہ تعالیٰ سٕنٛدِس کلامَس کیٛاہ دور، جبریل امینس سۭتۍ ملاقات، اللہ تعالیٰ سٕنٛدِ کلام مبارک سۭتۍ زبان مبارک تازٕ، تِمن خوشی اور أسۍ نہٕ خوشی کینٛہہ، نعوذ باللہ۔ حدیث منٛز آمُت چھُ، مومن چھِ ماہ رمضانُک بوٗزِتھ خۄش گژھان اور منافق چھِ ماہ رمضان بوٗزِتھ کیٛاہ؟ بس تٔمِس آسان نماز پرنہِ، پیٚیہِ مسجد منٛز گژھُن، منافق۔ اگر کٲنٛسہِ ماہ رمضان باری چھِ باسان، سُہ گژھِ پننِس ایٖمانس خبر ہیوٚن۔ بہٕ ما چھُس خدا نخواستہ منافقتس مبتلا۔ کووِڈ چھُنہٕ تیوٗتاہ خطرناک، یوٗتاہ کیٛاہ؟ منافقت۔ ان المنافقین فی الدرک الاسفل من النار۔ جہنم کِس ژٔکِس منٛز آسان۔ اللہ تعالیٰ کٔرِن حفاظت۔ میانیو بایو، یہِ ماہ رمضان آو، اتھ چھِ قدر کرٕنۍ۔ شُکر کٔرِو، الحمدللہ، یہِ اوس أسۍ اکھ أکِس ملاقات ہٮ۪کان کٔرِتھ، بُتھ ہٮ۪کان وٕچھِتھ، اور مسجد پاکس منٛز چھِ حٲضِر گژھان۔ اللہ تعالیٰ ہس منٛگو، زارٕ پار کرو، خداے سُنٛد گژھان، اگر سٲری زارٕ پار کرو، اللہ تعالیٰ کرِ اتھ دوٗر انشاءاللہ تعالیٰ۔ أسۍ ہٮ۪کو آرام سان مسجدن منٛز یِن گٔژھِتھ۔ یہِ تھاوو سلسلہٕ کیٛاہ جٲری۔ کیٛازِ اللہ تعالیٰ سُنٛد نظام چھُ یہِ کہِ ییٚلہِ کانٛہہ قوم کُنہِ نعمتس قدر چھِ کران، اللہ تعالیٰ چھُ تتھ نعمتس منٛز کیٛاہ فرمان؟ اگر أسۍ یِمن دۄہن قدر کرو، یِمن لمحاتن قدر کرو، اللہ تعالیٰ کھُلایہِ وَتھ انشاءاللہ۔ کانٛہہ ہیٚکہِ نہٕ اَتھ رُکاوٹ ترٛٲوِتھ کینٛہہ۔ لیکن اگر أسۍ یہِ ناقدری کرو، معموٗلی خوفُک بہانہٕ ہٮ۪تھ گرن منٛز بیٚہمو، مسجدن منٛز یُن ترک کرو، أسۍ چھِ وَنان کٔرِو احتیاط، لٲگِو ماسک، کانٛہہ پرواے چھُنہٕ کِہیٖنۍ، ڈسٹنس تھٲیِو، کانٛہہ پرواے چھُنہٕ کِہیٖنۍ، مگر یِیِو مسجدن منٛز۔ خداے سُنٛد گرٕ چھُ رحمتٕچ جاے، خداے سُنٛد گرٕ چھُ امنٕچ جاے، خداے سُنٛد گرٕ چھُ کیٛاہ؟ شفہٕچ جاے۔ ییٚتی گژھِ شفا انشاءاللہ نصیب۔ یہِ گژھِ مومنس کیٛاہ آسُن؟ یقین۔ تہٕ ماہ رمضانُک اہتمام، روزن ہُنٛد اہتمام، قیامُک اہتمام، راتلہِ خوب عبادت کرٕنۍ، قرآن مجید پرُن، بوزُن، اور امہِ علاوٕ تہِ عبادات، اور دۄہلہِ روزٕ تھاوٕنۍ کِتھ کٔنۍ؟ کہِ تقویٰ سان، تقویٰ چھُنہ حٲصِل کرُن، کہِ شرکہٕ نِش بچے، پتہٕ کیٛاہ چھُ دوٚیِم سٹیپ تقویٰہُک؟ کہِ گۄنہو نِش بچُن۔ کَمہِ سۭتۍ؟ اور کِتھ کٔنۍ گۄناہ؟ وَذَرُوا ظَاهِرَ الْإِثْمِ وَبَاطِنَهُ۔ ییٚلہِ أسۍ گۄناہن ہٕنٛز کَتھ چھِ کران، أسۍ کیٛاہ کران چھِ؟ شراب مہٕ چیٚیِو، سوٗد مہٕ کھیٚیِو، رِشوت مہٕ رٔٹِو، اَپُز مہٕ ؤنِو، غٲبت مہٕ کٔرِو، ہُہ مہٕ کٔرِو۔ یِم تہِ چھِ گۄناہ۔ لیکن کینٛہہ گۄناہ چھُ ام الامراض، یِم بٮ۪مارِ ہٕنٛز کیٛاہ جڑ چھِ، تَتھ چھِنہٕ سَنان کینٛہہ۔ کیٛاہ؟ حسد تہِ چھِ اَکھ گۄناہ، خطرناک گۄناہ۔ کِبُر تہِ چھِ اَکھ گۄناہ، خطرناک گۄناہ۔ حُبِ دُنیا تہِ چھِ اَکھ گۄناہ، خطرناک گۄناہ۔ ریاکٲری تہِ اَکھ گۄناہ، خطرناک۔ ریاکٲری متعلق کوٚر مےٚ عرض۔ حدیث شریفس منٛز چھِ اَکھ عالم، اَکھ شہیٖد، اَکھ سخی اَننہٕ۔ تِمن ہاوِ اللہ تبارک و تعالیٰ پایہِ تِمن پننہِ نعمتہٕ یاد، اور تِم ونن، عالم ونہِ، مےٚ حض کٔر ییٖژاہ دیٖنی کٲم، علمی کٲم، شہیٖد ونہِ، مےٚ حض کوٚر جانِ عزیٖز قۄربان، سخی ونہِ، مےٚ حض کوٚر ہر وتہِ منٛز خرٕچ۔ اللہ تعالیٰ فرماوان، تُہۍ چھِو اَپُز ونان، تۄہہِ کوٚروٕ، مگر کوٚروٕ پننہِ نام آوری خٲطرٕ، میانہِ رضا خٲطرٕ نہٕ۔ اور حُکم یی کہِ کیٛاہ؟ تِم یہِ بُتھ کھکھرِ ترٛٲوِو کیٛاہ؟ بُتھ کھکھرِ نِیوُکھ، ترٛٲوِکھ نارِ۔ سخاوت تہِ گوٚو، علم تہِ گوٚو اور شہادت تہِ گوٚو کیٛاہ؟ ضایع۔ کَمہِ سۭتۍ؟ ریاکٲری سۭتۍ۔ مےٚ ووٚن نا تَوَے، بَڑِ شرکہٕ نِش بچٲے اَسہِ اللہ تعالیٰ ہن، الحمدللہ رب العالمین۔ لیکن لۄکٹہِ شرکہٕ نِش چھِ بچنٕچ کیٛاہ کوٗشِش کر؟ کٲم کرو محض رضائے حضرت، مسجد ہٕنٛز خدمت کرو، درسگاہٕچ خدمت کرو، دیٖنٕچ خدمت کرو، کانٛہہ کٲم کرو۔ کینٛہہ بُزرگ چھِ فرمان کہِ سٲنۍ اسلاف ٲسۍ تِتھ کٔنۍ پننٮ۪ن نیکین چھُپاوان، یِتھ کٔنۍ أسۍ پننٮ۪ن گُناہن چھِ چھُپاوان۔ تِم ٲسۍ پننٮ۪ن نیکین کِتھ کٔنۍ چھُپاوان؟ یِتھ کٔنۍ أسۍ، سانہِ نیکی پٮ۪ٹھ گژھِ نہٕ خۄدایَس ورٲے کانٛہہ مُطلع گژھُن۔ سون حال چھُ یہِ کہِ پانہٕ پرو نماز لۄکٹٕے مۄکٹٕے۔ ییٚلہِ کانٛہہ وٕچھو، کانٛہہ چھُ وٕچھان، تیٚلہِ چھِ نماز زیٹھراوان۔ یہِ کَمہِ خٲطرٕ چھِ زیٹھراوان؟ غیر اللہ خٲطرٕ۔ اَتھ کیٛاہ فٲیدٕ چھُ؟ تہٕ ریاکٲری تہِ چھُ اکھ باطنی کینسر۔ حسد چھُ باطنی کینسر۔ حسد کیٛاہ؟ فرموو نبی کریم صلی اللہ علیہ وسلم، "ان الحسد لیاکل الحسنات کما تاکل النار الحطب۔" بے شک حسد چھُ یِتھے کٔنۍ نیکین ختم ژھٕنان کٔرِتھ، یِتھ کٔنۍ نار چھُ ہُکِس زِنِس ژھٕنان ختم کٔرِتھ۔ نار زٲلِو، پتہٕ ترٛٲیتو کوینٹل واد زیُن، یہِ اَتہِ کُنہِ؟ ہاں، اَتھ ما چھِ گیسٕکۍ پٲٹھۍ ہُہ سُچ تہِ کم تہٕ زیادٕ کٔرِتھ پکان چھُ۔ یِتھے کٔنۍ یہِ تہِ چھُ اکھ باطنی کینسر۔ یہِ باطنی کینسر اوس شیطانس۔ شیطانس اوس گۄڈٕ حسدٕے کٔمۍ سُنٛد؟ آدم علیہ السلام سُنٛد۔ آدم علیہ السلام سُنٛد حسد، اور پتہٕ گوٚو یہِ کِبرس منٛز مُبتلا۔ خۄدا صٲبس اوس نہ پتہ أمِس چھِ بٮ۪مٲرۍ۔ شیطانس ٲس راے، خۄدا صٲبن ووٚن، "انی جاعل فی الارض خلیفہ۔" شیطانس راے، بہٕ چھُس اَمیُک اہل، عبادت تہِ مےٚ زیادٕ، علم تہِ مےٚ زیادٕ، لہذا تاج خلافت یی میٲنِس کلس پٮ۪ٹھ سجاونہٕ۔ خۄدا صٲبن کوٚر اعلان، اَمیُک مستحق کُس چھُ؟ آدم علیہ السلام۔ شیطان دوٚد۔ ہاں، أنٛدرٕ دوٚد اصل پٲٹھۍ۔ خۄدا صٲبس چھِ پتہ أمِس کیٛاہ بٮ۪مٲرۍ چھِ۔ خۄدا صٲبن ووٚننس، "کر آدمس سجدٕ۔ کر آدمس کیٛاہ سجدٕ؟" وۄنۍ دوٚد نا زیادَے؟ ہاں۔ حالانکہ سجدٕ اوس یہِ خۄدا صٲبسٕے۔ آدم علیہ السلامس یِتھے کٔنۍ، یِتھ کٔنۍ أسۍ کران چھِ وٕنکیٚنس سجدٕ کوکُن؟ کعبس کُن۔ کعبس ما چھِ کران سجدٕ؟ یِتھے کٔنۍ آو آدم علیہ السلام تتہِ بطور نموٗنہٕ۔ اصل اوس سجدٕ کٔمِس کُن؟ مگر أمۍ نالایکن کوٚر نہٕ سجدٕ، یہِ اوس نا دوٚدمُت۔ أمۍ دزنن تہٕ أمۍ حسدن واتنوو کوٚت تام؟ کِبرس تام۔ اور پتہٕ ابا واستکبر، أبى واستكبر وكان من الكافرين۔ کبرن واتنو کفرس تام۔ کوتاہ بوٚڑ کینسر چھُ، بہترین کینسر۔ فرمان کہ آسمانن پٮ۪ٹھ گوٚو گۄڈٕنیُک گۄناہ کبرٕ موٗجوٗب، اور زمینس پٮ۪ٹھ گوٚو گۄڈٕنیُک گۄناہ حسدٕ موٗجوٗب۔ قابیلس تہٕ ہابیلس گٔے نا جنگ، اور قابیلن مور کُس؟ ہابیل۔ کتھ بُنیادس پٮ۪ٹھ؟ حسدٕ موٗجوٗب۔ تہٕ حسد، یہِ چھِ معموٗلی سمجھان، یہِ چھُنہٕ منبر و محرابس پٮ۪ٹھ تذکرہ یِوان حسدُک اور کبرُک، حالانکہ یِم چھِ باطنی کینسر۔ اور بوٚڑ باطنی کینسر حب الدنیا، یتھ منٛز أسۍ گرفتار، اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ دُنیاہُک محبت چھُ تمام گۄناہن ہٕنٛز جڑ۔ اور ییٚلہِ دُنیاہُک محبت گژھِ اُمتس منٛز پٲدٕ، فرموو نبی کریم صلی اللہ علیہ وسلم، غٲر یِنو جمٲژ ہٮ۪تھ اور تِم مارنو تۄہہِ، تُہۍ آسِو نہٕ پتہٕ وزن۔ يوشك أن تداعى عليكم الأمم، عنقریب باقی اقوام تِم آسن اکھ أکِس دعوت دِوان، یِتھ کٔنۍ دسترخوان خٲطرٕ دعوت دِوان، وَلہٕ حض کھےٚ حض، وَلہٕ حض کھےٚ حض، یِتھَے کٔنۍ وَلہٕ حض آز رَٹون یہِ مُلک، آز رَٹون یہِ مُلک، یِتھَے کٔنۍ یہِ گوٚو تۄہہِ افغٲنِستانَس، عراقَس منٛز وٕچھِو کیٛاہ گوٚو، سٲری حالات چھِ برونٛہہ کَنہِ۔ یہِ کیٛازِ گوٚو؟ صحابہٕ صٲب ووٚن، یا رسول اللہ، اَسہِ ہسا اوس تعدادَس منٛز کم، فرماو نا، تعداد آسہِ جان، لیکن ولكنكم غثاء كغثاء السيل، تُہۍ ٲسِو تعداد واریاہ، لیکن پوٚس یِتھ کٔنۍ آسان چھِ، مَل یِتھ کٔنۍ آسان چھِ، ژھۄٹھ یِتھ کٔنۍ آسان چھِ۔ دٔریاوَس پٮ۪ٹھ چھِ کُنہِ ساتہٕ ژھۄٹھ بیٚہوان یِتھ کٔنۍ، دٔریاو چھُنہٕ بوزنَے یِوان۔ یہِ چھُ آبَس ژھٕنان غٲب کٔرِتھ۔ پَتہٕ یُتھُے دٔریاو پنٛنِس جوشَس پٮ۪ٹھ آو، یہِ چھُنہٕ پَتہٕ اَتھے یِوان کِہیٖنۍ۔ یِہوٚے چھُ حال مُسلمانَن، جمع گژھان، مگر یُتھُے معموٗلی کرٛیکھا گژھِ، اَتھِ یِن نہٕ کِہیٖنۍ، وزن چھُنہٕ کِہیٖنۍ۔ اور عرض اکھ کرُن، یا رسول اللہ، یہِ بدتر حالت کیٛازِ گژھِ اَسہِ؟ بے وزن گژھو أسۍ، بے حیثیت گژھو أسۍ، یہِ گوٚمُت چھُ وٕنکیٚنَس۔ فرمووُکھ، تۄہہِ گژھیو اکھ بٮ۪مٲرۍ پٲدٕ، الوہن، وہنٕچ بٮ۪مٲرۍ۔ اور تتھ فرمووُکھ پانے تشریح، حب الدنيا وكراهية الموت۔ تۄہہِ گژھیو دُنیا محبوب، ییٚلہِ دُنیا محبوب گوٚو، موت گوٚو پانے کیٛاہ؟ ناپسنٛد۔ میانیو بایو، یِمن چیٖزن چھِ سام ہٮ۪نٕچ ضروٗرت۔ قرآن نِش دوٗرے أسۍ، محبت دُنیاہَس منٛز گٔے أسۍ گرفتار، کبرس منٛز گٔے گرفتار، حسدس منٛز گٔے گرفتار، ریاکٲری منٛز گٔے گرفتار۔ اللہ تعالیٰ ہن سوٗز یہِ ماہِ رمضان المبارک، لعلكم تتقون۔ روزٕ تھٲیِو تاکہ تُہۍ کیٛاہ بٔنِو؟ متقی۔ روزن منٛز کرو سٲری نیت اور منٛگو رب الکریمس، پروردگارا، سٲنۍ یِم سٲری امراض باطنی کر دوٗر، ظٲہری امراض تہِ کر دوٗر، یِم کووِڈ نِش تہِ بچاو، آفاتو نِش بچاو، مصیبتو نِش بچاو، بیماریو نِش بچاو، یِتھَے کٔنۍ سانہِ روحٲنی بیماری کر دوٗر۔ روحٲنی بیمارن منٛز چھِ أسۍ مبتلا، تَمیُک چھُنہٕ اَسہِ احساس۔ توے چھِ کٲنٛسہِ شیخ کاملس سۭتۍ، یُس متبع سنت آسہِ، عالم دین آسہِ، اہل اللہ آسہِ، تٔمِس سۭتۍ تعلق پٲدٕ کرُن، تاکہ سُہ کرِ روحٲنی بیمارٮ۪ن کیٛاہ؟ جسمٲنی۔ مےٚ کوٚر نا گۄڈَے عرض، اَسہِ چھُ معموٗلی زُکام آسہِ، تان ڈاکٹرن گژھُن۔ ڈاکٹر صٲب یِتھ کٔنۍ، ڈاکٹر، معموٗلی زُکام۔ کھوژان، کووِڈٕے ما آسہِ، زُکام گوٚو، کیٛاہ پتہ بلایا۔ چھِ حض کِنہٕ نہ؟ ٹھیٖک چھُ، احتیاط چھُ ٹھیٖک جسمٲنی۔ لیکن روحٲنی طور یِم چھِ بُرایہِ، تِم چھِ، تَتھ چھَنہٕ سَننٕچ ضروٗرت کِہیٖنۍ۔ تَتھ چھَنہٕ ضروٗرت کِہیٖنۍ۔ یِتھ کٔنۍ اللہ تعالیٰ ہن چھِ علاج کرن وٲلۍ تھٲومٕتۍ جسمٲنی بٮ۪مارٮ۪ن، یِتھَے کٔنۍ چھِ رۄبن تھٲومٕتۍ علاج کرن وٲلۍ کٕم؟ روحٲنی بٮ۪مارٮ۪ن خٲطرٕ چھُ روحٲنی علاج کرن والٮ۪ن نِش گژھُن۔ تَمہِ ورٲے گژھن نہٕ یِم ٹھیٖک کِہیٖنۍ۔ اللہ تعالیٰ دِیِن اَسہِ یہِ فِکر کٔرِنۍ عطا۔ تہٕ یَتھ منٛز آو وننہٕ کہِ روزدر بیٚہمو، صیام کرو، قیام کرو، گۄنہو نِش پاک روزو، زیادٕ کھۄتہٕ زیادٕ استغفار کرو۔ استغفار، اللہ اکبر۔ یا حضرت نوح علیہ السلام کیٛاہ فرمان قرآنس منٛز؟ حضرت حسن بصری رحمۃ اللہ سٕنٛدِ آو اکھ شخص، حضرت، بٲرِش گٔے بنٛد، کینٛژھا کٔرِو، فرموو استغفار کٔرِو۔ بیٛاکھ آو، حضرت، مےٚ نہ حض مالٕے کِہیٖنۍ، بہٕ حض فاقہٕ، مےٚ حض غُربت واریاہ، فرموو استغفار کٔرِو۔ بیٛاکھ آو، حضرت، مےٚ نہ حض اولادٕے کِہیٖنۍ، فرموو استغفار۔ وۄنۍ آو سُہ، اَتھ کیٛاہ تعلق استغفارس؟ فرموو قرآن سۭتۍ چھُ یہِ ثٲبت۔ کیٛاہ؟ حضرت نوح علیہ السلام فرمان، "فقلت استغفروا ربكم إنه كان غفارا۔" مےٚ ووٚنمَکھ پننِس قومس، خۄدایَس مٔنٛگِو معٲفی، استغفار کٔرِو۔ خۄدا چھُ واریاہ بخشن وول تہٕ معاف کرن وول۔ ییٚلہِ سُہ معاف کریو، تُہُنٛد استغفار قبوٗل گژھِ، "يرسل السماء عليكم مدرارا۔" آسمان پٮ۪ٹھ سوزیو بارانِ رحمت۔ "ويمددكم بأموال"، قسم قسمٕکۍ مال کٔرِو عطا۔ "ويجعل"، اور "وبنين"، اولاد تہِ کٔرِو عطا۔ اولاد نہٕ آسنُک حل تہِ استغفار، مال نہٕ آسنُک حل تہِ کیٛاہ؟ استغفار۔ "ويجعل لكم جنات ويجعل لكم أنهارا"، باغات کٔرِو عطا، نہر کٔرِو عطا۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے پَنُن فضل شامل حال۔ بہرحال، یِم کینٛہہ کَتھٕ کَرِ مےٚ عرض ماہِ رمضانَس متعلق۔ اللہ تعالیٰ ہَن چھِ بٔڑ نعمت اَسہِ عطا کٔرمٕژ۔ اللہ تعالیٰ سُنٛد شُکُر کَرو، الحمدللہ رب العالمین۔ سٲری بٲے آسو خۄدایَس زارٕ پار کَران، رۄبا، ژےٚ کوٚرُتھ عنایت، مسجد منٛز چھِ حٲضِر گژھان، تراویح پَران، یہِ سلسلہٕ تھٲیزِ جٲری تہٕ سٲری۔ اَسہِ کٔرۍزٮ۪ن اَمہِ نِش محروٗم کِہیٖنۍ۔ ژٕے چھُکھ سورُے کینٛہہ، سورُے چھُ چٲنِس دستِ پاکَس منٛز۔ پروردگارا، سانہِ خٲطرٕ کر حالات سازگار۔ اور یُس کووِڈٕچ بٮ۪مٲرۍ چھِ، پروردگارا، اگر یہِ واقعی بٮ۪مٲرۍ چھِ، پننہِ فضلہٕ سۭتۍ کر یہِ کیٛاہ دوٗر۔ اور اگر یہِ کانٛہہ سٲزِش چھِ، تِم سٲزِش کرن وٲلی کرکھ اتھ منٛز گرفتار، یا کرُکھ ہدایت، نتہٕ مٹاو تِمن ہُنٛد نام و نشان، یِمو پوٗرٕ عالم انسانیت کیٛاہ تنگ چھُ کوٚرمُت۔ زانہِ سورُے حضرت اللہ، حقیٖقت حال کیٛاہ چھِ۔ اور امہِ علاوٕ پروردگار دِیِن اَسہِ نمازن ہٕنٛز پابندی، قرآن مجیدٕچ تلاوت، ذکر اللہ کرنٕچ عادت اور پنٕنۍ اطاعت کرنُک توفیق اور أکِس أکِس لمحس دِیِن قدر کرنُک توفیق۔ پروردگار سٲری گۄناہ کر معاف، خطا قصوٗر کر معاف، صغیرہ کبیرہ یِم گۄناہ کر سٲری کر معاف۔ یا اللہ اَسہِ نِش گژھ رٲضی، یا اللہ اَسہِ نِش گژھ رٲضی۔ اَسہِ کٔری واریاہ خطا یا اللہ، اَسہِ کٔری واریاہ جرائم یا اللہ۔ اَسہِ آے بار بار تنبیہ کرنہٕ مگر أسۍ سُدھرے نہٕ کِہیٖنۍ۔ یا اللہ، أسۍ چھِ توبہٕ کران چٲنِس مُبارک گرس منٛز، بارگاہس منٛز، ماہِ رمضانُک وقت، دِگرٕ پتُک وقت۔ یا اللہ، اَسہِ سارنٕے کر مغفرت۔ یا اللہ، سانٮ۪ن گرِکٮ۪ن کر مغفرت۔ یا اللہ، یِم سٲنۍ اسلاف یِم دُنیا منٛز گٔے، تِمن تہِ کر مغفرت۔ یِم موجوٗد چھِ وٕنکیٚنس، یا اللہ، سٲنۍ اہلِ خانہ، تِمن کر مغفرت۔ تمام اُمتس کر مغفرت۔ تمام اُمتس نِش گژھِ رٲضی۔ یا اللہ، سٲنۍ حاجات کر روا۔ یا اللہ، سٲنۍ حاجات چھِ سانہِ کھۄتہٕ زیادٕ تۄہہِ پتہ۔ پروردگارا، سٲنۍ اکھ اکھ حاجت کر پوٗرٕ، سٲنۍ مُشکِلات کر آسان، سٲنۍ مُشکِلات تہِ چھِ سانہِ کھۄتہٕ زیادٕ تۄہہِ پتہ۔ یا اللہ، تِمو مُشکِلاتو منٛز کٔڑِو اَسہِ۔ یا اللہ، سانٮ۪ن دادٮ۪ن کٔرِو دوا، سانٮ۪ن مرضن کٔرِو شفا۔ یا اللہ، سانٮ۪ن مرضن کٔرِو شفا۔ أسۍ چھِ روحٲنی طور تہِ مریض، مگر اَسہِ چھَنہٕ سُہ فِکرِ تران کِہیٖنۍ۔ اور جسمٲنی طور تہِ چھِ مریض۔ یا اللہ، اَسہِ بخش جسمٲنی طور تہِ شفا، روحٲنی طور تہِ شفا، اور شفا تہِ شفائے کاملہ، عاجلہ، دائمہ، مستمرہ، پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ یا اللہ، یِمو بایو، بیٚنیو، لۄکٹیو، بڑیو، بُزرگو، جوانو، عزیزو اَسہِ دُعا ہُنٛد درخواست کوٚرمُت، یا اللہ، تِمن حاجات تہِ کر روا، تِمن ہٕنٛدۍ گۄناہ تہِ کر معاف، تِمن تہِ کر مغفرت، تِمن نِش تہِ گژھ رٲضی اور تِمن ہٕنٛدۍ مُشکِلات تہِ کر آسان۔ یا اللہ، دادٮ۪ن کر دوا، مرضن کر شفا، قرض کر ادا۔ یتھ مجلس منٛز یِم بیمار تِمن شفا، گرن منٛز بیمار تِمن شفا، ہسپتالن منٛز بیمار تِمن شفا، لا علاج بیمارن شفا، اُمت کٮ۪ن بیمارن شفا۔ یا اللہ، سون قرض کر ادا، اکھ اکھ پاے کر ادا۔ کٲنٛسہِ ہُنٛد مقروض گژھو نہٕ روزٕنۍ، کٲنٛسہِ ہُنٛد کانٛہہ حق گژھِ نہٕ اَسہِ پٮ۪ٹھ روزُن۔ یا اللہ، پنُن حقوق ادا کرنُک تہِ دِ توفیق، پنٕنۍ عبادت تہٕ اطاعت کرنُک دِ توفیق۔ یا اللہ، بے روزگارن کر حلال روزگار عطا۔ یا اللہ، یِمن روزی چھِ دِژمٕژ، تِمن کر روزی منٛز خیر و برکت۔ یا اللہ، بے روزگار باین کر عزت وول روزگار، برکت وول روزگار، حلال تہٕ طیب روزگار عطا۔ یا اللہ، بے اولادن کر اولاد صالح عطا، اولاد نرینہ کٮ۪ن خواہشمندن کر اولاد نرینہ عطا۔ بے نکاح یِم سٲنۍ گوٚبر چھِ، کورِ چھِ، یا اللہ، تِمن ہُنٛد چارٕ کر۔ یا اللہ، بہتریٖن جوڑٕ کر عنایت، بہتریٖن جوڑٕ کر عنایت۔ یا اللہ، یا اللہ، یِم بے گھر تہٕ بے در تہٕ بے ٹھکان، تِمن کر ٹھکانہٕ عطا۔ یا اللہ، یِم قید و بندس منٛز، تِم کرُکھ رہا، یِم مُشکِلاتن منٛز، تِمن مُشکِل کر آسان۔ یا اللہ، یِمو امتحان دِتمٕتۍ چھِ، دِوان چھِ یا دِنۍ چھِکھ، یا اللہ، تِمن کر کامیٲبی عطا۔ دُنیا اور ٲخرت اور قبر کٮ۪ن تمام امتحانن منٛز کر اَسہِ کامیٲبی عطا۔ یا اللہ، یا اللہ، غرض یُس مومنس یُس حاجت سُہ کرُس پوٗرٕ، یُس مُشکِل چھُ سُہ کرُس آسان۔ یا اللہ، سانٮ۪ن امواتن کر مغفرت۔ یا اللہ، سانٮ۪ن بُزرگن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت، سانٮ۪ن والدینن پٮ۪ٹھ کر رحم، سانٮ۪ن بڑٮ۪ن پٮ۪ٹھ کر رحم، اور تِمن ہُنٛد سایہِ تھاو اَسہِ پٮ۪ٹھ۔ یا اللہ، تا دیر تِمن ہٕنٛز خدمت کرنُک دِ توفیق اور تِم رٲضی کرنُک دِ توفیق۔ یا اللہ، پنُن رضا تہِ کر نصیب، پننٮ۪ن زِٹھٮ۪ن ہُنٛد رضا تہِ کر نصیب، لۄکٹٮ۪ن پٮ۪ٹھ شفقت تہِ کر نصیب۔ یا اللہ، یہِ اَسہِ موٚنگُے تہِ کر عطا، یہِ منٛگنے روٗد بِن مانگے کر عطا، یہِ منٛگُن پزے یاد پیوٚو نہٕ کِہیٖنۍ، سُہ تہِ کر بِن مانگے عطا۔ یا اللہ، یا اللہ، یِم تہِ اَسہِ وٕنیُک تام زندگی منٛز خٲرٕکۍ دُعا مٔنگۍ، ماہِ مُبارکس یا تَمہِ علاوٕ، تِم سٲری کر قبوٗل۔ یِمو شرو نِش پناہ موٚنگمُت، تِمو نِش کر حفاظت۔ خصوٗصاً یا اللہ، یا اللہ، یِم دُعا مٔنگۍ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، تِم کر سٲنِس تہٕ اُمت کِس حقس منٛز قبوٗل۔ یِمو شرور و آفات و بلایو، مصیبتو، وباو، بیماریو، فتنو، امراضو نِش نبی کریم صلی اللہ علیہ وسلم پناہ موٚنگ، یا اللہ، تِمو نِش کر اَسہِ تہِ حفاظت، سٲنِس گرس تہِ حفاظت، تمام اُمتس حفاظت۔ وصلى الله تعالى على خير خلقه سيدنا مولانا محمد وآله وأصحابه أجمعين برحمتك يا أرحم.